أعوذ بالله من الشيطان اللعين الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على أشرف الأنبياء والمرسلين أبي القاسم المصطفى محمد الله ومغفرته على المتمسكين بولايتهم ومحبيهم سيما الحاضرين ولعنة الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. قال الله تبارك وتعالى في كتابه أعوذ بالله من الشيطان اللعين الرجيم لقد من الله على المؤمنين إذ بعث فيهم رسولا من أنفسهم يتلو عليهم آياته ويزكيهم ويعلمهم الكتاب والحكمة وإن كانوا من قبل لفي ضلال مبين صدق الله العلي العظيم. اشرح لي صدري ويسر لي امري واحلل عقدة من لساني يفقه قولي. روز وفات پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم بے شہادت امام حسن المجتبی علیہ السلام تمام مؤمنان و مسلمان بالخصوص تو تمام بشریت اسکر بالعموم آخ غمناک دو امت مسلمہ سیم مشکلات تیم مصیبت آئی تیمن ہند آغاز شو وفات پیغمبر اکرم صلی اللہ علیہ وسلم اک عمومی مصیبت چھوئی کہ انسان چھن رشت خداوند متعالی سے چونکہ ایتس کالس وجود اقدر سے پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم اس امس بشر امس انسان سندی ہدایت خاطر اس خداوند متعال بذریعہ وحی تعلیمات سوزان تو یہ وحی اس نازل گسان بر رسول اکرم صلی اللہ علیہ وسلم یم سات وصال وفات یا شہادت پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سنس واقع سبدان چھ اچھ ونان یا سگو ختم نبوت امس پت ہیکن کام دعویٰ کرت کہ بس چھس نبی تو مے مستقیم رشت خدا بندے متعالس یس اکھا ون سہ اپزور چونکہ پنس ٹھس پیغمبرس ونان یہ سا خاتم المرسلین یا خاتم النبیین آیت اللہ العظمہ جوادی عاملی حفظ اللہ فرماوان کہ خاتم چھو مہر ونا تو یعنی انسان کا کتاب لکھے یا کا مطلب لکھے یل سو اخرس تت واتان چھو پت چھو تت پنی مہر کران مہر ہند مطلب چھو یم پت چھن و کا مطلب اس میں لکھن اوس یہ چھو اخر اتنا چھو مہر کران یسی کتاب رسالت چھو یسی کتاب انبیاء چھو یہ چھ بر وجود اقدس پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم ختم گسان
تہ اتھ چھُ خداوند متعال مُہر تراوان، یعنی خداوند متعال چھُ بشریتس یہِ ونان کہِ ییٚمہِ پتہٕ چھُنہٕ وۄنۍ رسالت کہِ کِتابہِ منٛز کانٛہہ بیاکھ صفحہ یُس لیکھنہٕ یی، بلکہِ کِتابہِ رسالت گٔے تمام۔ تہٕ یہِ اوس اکھ ہدیہ اکھ بشریت خٲطرٕ، اکھ نعمت اکھ بشریت خٲطرٕ، یِتھ کٔنۍ اتھ قۄران چہِ آیہِ منٛز خداوند متعال فرماوان چھُ لقد منا، یُس یہِ خۄدا چھُ أمۍ ہسا چھُ منت تھٲومٕژ، اکھ عظیٖم نعمت دِژمٕژ مؤمنن، تِمنٕے منٛز تُلُن رسول، تِمنٕے منٛز تُلُن نبی، ییٚمِس کٲم دِژٕن یہِ کہِ ژٕ کَرَکھ یِمن تربیت، تربیتہِ فردی، تربیتہِ اجتماعی۔ یِم 1,24,000 پیغمبر آے، یِم آے بنی نو آدمس انسان بناونہٕ۔ یہِ چھُ یِہُنٛد بوٚڑ بارٕ مقصد کہِ یتلو علیہم آیاتہِ ویزکیہم ویعلمہم الکتاب والحکمہ، یہِ سورُے چاہے یِم آیات خداوند متعال سٕنٛز اسہِ پَرن، چاہے اسہِ تزکیہ کَرن، چاہے اسہِ پتہٕ تزکیہ کٔرِتھ علم دِنۍ، یہِ چھُ امہِ خٲطرٕ کہِ یہِ بنی آدم گژھِ انسان بنُن، اِنی جاعلٌ فی الارض خلیفہ۔ یہِ چھِ پیغمبرن ہِنٛز کٲم۔ خوب، وۄنۍ ییٚلہِ یِم پیغمبر ختم گژھان چھِ، وۄنۍ ییٚلہِ سِلسِلہٕ مۄکلان چھُ، وۄنۍ کیاہ ضروٗرت چھِ اَسہِ؟ أسۍ کرو یاد تِمن ہِنٛز یِم اَسہِ برونٛٹھ ساسہٕ بوٚد ؤری یَتھ دُنیاہَس منٛز لَسان بَسان ٲس، اَسہِ کیاہ لارِ اَمہِ منٛز۔ بِلاخرے وجوٗدِ پیغمبر صلی اللہ علیہ وآلہ وسلم پنٛنِس زمانَس منٛز، یِم تَمہِ ساتہٕ لُکھ ٲسۍ، مؤمِن ٲسۍ، مُشرِق ٲسۍ، کٲفِر ٲسۍ، تِم ٲسۍ مُشاہِدٕ کَران وجوٗدِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم۔ پیغمبر اکرم ٲسۍ تِمن پٮ۪ٹھ آیہِ پَران، یُس پیغمبرس پَنُن اکھ رِشتہٕ خداوند متعالس سۭتۍ اوس، اکھ نٔو شخصیتا ٲس، اکھ نوٗرٲنیت ٲس، تِم ٲسۍ سُہ مُشاہِدٕ کَران، تِم ٲسۍ وٕچھان پیغمبر صلی اللہ علیہ وآلہ وسلم، تِمن اوس ہدایت کران، تہٕ سُہ وعظ و نصیحت، سُہ سبق پرناوُن پانہٕ پیغمبر سُنٛد اوس اکھ اثر تراوان تتھ اجتماعس۔ وٕنکیٚس چھُنہٕ پیغمبر، وٕنکیٚس چھُنہٕ ظٲہِرن اسہِ نِش سُہ شخص ییٚمِس مُستقیٖمن رِشتہٕ چھُ خداوند متعالس، ییٚمِس اگر کانٛہہ سوال یی، ییٚمِس اگر کانٛہہ مُشکِل یی، ییٚمِس اگر کانٛہہ جنٛگ کَرُن چھُ، یا تِتھِس أکِس فردس برونٛٹھ کَنہِ کَتھ کَرٕنۍ چھَس ییٚمِس فردٕ سٕنٛز حقیٖقت معلوٗم چھَنہٕ، تٔمِس چھُ رہنمٲیی تہٕ رہبٔری خداوند متعال کَران۔ جبرائیل چھُ تَمے ساتہٕ نٲزِل گژھان، جبرائیل چھُ پیغمبرس خۄداے سُنٛد سلام وَنان، بیٚیہِ چھُس تِم چیٖز وَنان یِم پیغمبرس خٲطرٕ ضروٗرت چھِ۔ یہِ رسوٗل چھُیی نہٕ آز۔ خوب، وَنے أسۍ بیٚہمو ذِکر کَرنہِ، کیٛازِ بیٚہمو؟ أسۍ کیٛازِ پَرو بیٚیہِ سۄے سیٖرت یَتھ نہ زمٲنی لِحاظٕ اَسہِ سۭتۍ کانٛہہ وابستگی چھِ، نہ مقٲمی لِحاظٕ اَسہِ سۭتۍ کانٛہہ وابستگی چھِ؟ یہِ پیغمبر 1400 ؤری برونٛٹھ، یا 1435 تقریٖباً 1450 ؤری برونٛٹھ ییٚمۍ رِسالت شروٗع کٔر، ییٚمہِ ساتہٕ گۄڈنیُک وحی پیغمبرس پٮ۪ٹھ آو، یہِ رِسالت شروٗع کٔرٕن، آز چھِ أسۍ 450 وُہٕرۍ زیادَے، یا 1460 ؤری پَتہٕ سۄ داستان أزکٮ۪ن لُکَن پھِران، یِمن ہُنٛد زمانہٕ مُختلِف چھُ، یِمن ہُنٛد رہن سہن مُختلِف چھُ، یِہٕنٛز فِکِر مُختلِف چھِ۔ تہٕ خصوٗصاً أسۍ یِم یَتھ علاقَس منٛز بَسان چھِ، سون ییٚتیُک یَتھ مُحیطَس، یَتھ ماحولَس منٛز روزان چھِ، یہِ ماحول چھُ مُختلِف عربو نِش، یہِ مُختلِف، اَتھ چھُ واریاہ اِختِلاف۔ یُس رسوٗل آو سوزنہٕ عربہٕ کِس ماحولَس منٛز، تہٕ تِمو کلام کوٚر تَتہِ عربَن سۭتۍ، تَتہِ کٮ۪ن وقتہٕ کٮ۪ن لُکَن سۭتۍ، سُہ کِتھ کٔنۍ ہیٚکہِ سانہِ خٲطرٕ رہ گُشا بٔنِتھ؟ وۄنۍ چھُ یہِ کہِ چوٗنٛکہِ یُس أسۍ دیٖن پالان چھِ، یہِ چھُ اوٚنمُت پیغمبر اکرم
sallallahu aleyhi ve aleyhi Xudayin chu suzmul bazari paygamber chu wot yim ki rasmul rusumat zutori masch iman manz as pur zindagi guzaran chu yim gots ase dokhodo sahi gatsin ya masalan yim gats as fikr tarin rasmul rusumat kit kan chu shak shubhatan manz gats nas pen ki liza chu as zikre paygamber akram kara ya na khob اخجان انسان اک بڑ اخ عظیم شخصیت چھ تاریخ اسلام اس مز خصوصا تا عموما تاریخ انسانیت اس مز اس کرو ذکر آیا عملی فائد چھا ات کا کہ تو مومن ہیو یت گرم اس مز بیو گربار ترویو پپیو مجلس وفات وصال شہادت پیغمبر اکرم صلی اللہ علیہ وسلم اتنا کریو اظہار عقیدت اتنس ترویو اوش قطر وچو تنیرو نئیمس اٹھو مستان نچو پیغمبری تو نچو اسید کان کیاز خوب اگر پرچ کان دا پوس اس کت کن ہے کون پیغمبر پانون رہبر ون کی کس زمان اس منز بنوی بازی شمنا نا زورتی شن من چیزن چن زورت کیاز کریو خلوق بچر گرفتا تمن داستانن من تمن دلیلن من یمن کا فائدہ ہے ونکس جزو کی ثواب اس مسلمانن اصل اصیل بنو کہ اش قران چ محفل کرنے اش آزادی کرن اش سیرت چ کانفرنس کرنے اش جلسہ جلوس کرن میلاد کرن کن خاطر اس میلن ثواب خدا بہتر جانا یم ثواب کتس کالس آسن میلان تو کتس کالس آسن یم روزان کان چیز اگر تیت کر دوام آس سیتس کالس یہ انسان تیس کالس سو کم سی بازی کام چھ نہ یہ کم مکلے اثر تہ مکلو یہ چیز ذہنس مز تھونے خاطر اس تاکیدن از طرف ائمہ اطہار علیہ السلام تو اس روش علماء کرام ہنس سو چھ یہ کہ تو کریو سا تقرار یم چیز تقرار کریو روزو ونا لکن سیت کریو کلام تہند زبان حساب یم کلام کرن تم روزن تخت تناظرس من یہ تاریخ یہ سیرت پران کہ تم ہکن ازکن لکن یہ سمجھائت کہ یہ ساڑ چودہ شت وری پرون انسان کت کن لگیو تہ آز بکار اس یتھے امیر المومنین علیہ الصلاۃ والسلام رجوع کران چھ تو پرسان چھ کہ مولا یہ کیا دلیل یہ کیا چھو مسئلہ کیا چھو امیر المومنین فرماوان پیغمبر آو تت زمانس مز یم سات فتنہ فساد بد اخلاقی تم ساری چیز یم اکس انسانس شوبان چھن کی تمو اس انسان لتن تل روٹمت کہین فضیلت اس نے انسان سنس یہ پیغمبر آو تم سات سر مبارکس پہ تاج لگت انک لعلی خلق عظیم میدان اس مز ووت تت میدان مز یت من ثوا طرف غلازت اس نجاست اس یم انسان اس مردار بنے مت گرچہ کہ ظاہری حیات اس مگر حقیقت اس مردار بنے مت کہ اس مردار اس لیس اتھ لاگو اس پت کران غسل او یم اس تھی یمن مز آو رسول اکرم صلی اللہ علیہ وآلہ وسلم یمن مز و یہ کس فرماوان جانشین رسول اکرم صلی اللہ علیہ وسلم بہترین شاگرد مکتب وحی بہترین شاگرد رسول اکرم صلی اللہ علیہ وآلہ وسلم یہ آو ایم دیت انسانس اک سو سبق یم سیتی مردار زندگو یم سیتی نجاست پاک گئی خوب اس کیا کرو تو ترویو اپور یپور نظر
تُہۍ وٕچھِو تُہۍ چھُوا بہتریٖن اِنسانَن منٛز بَسان خوب، تیٚلہِ چھُ کامیاب گوٚمُت رسول اکرم صلی اللہ علیہ وسلم، تیٚلہِ چھو نہٕ تۄہہِ ضٔروٗری تِم چیٖز وَنٕنۍ، تۄہہِ چھُ بہٕ عنوانہِ رہبر، بہٕ عنوانہِ اِمام، بہٕ عنوانہِ اُسوا بَنومُت پیغمبر اکرم صلی اللہ علیہ وسلم، اَثر چھُ یہِ کہِ تۄہہِ چھُ اوٚنٛد پوٚک سورُے ٹھیٖک. وۄنۍ اگر برعکس چھُ کہِ تۄہہِ چھُو نہٕ اوٚنٛد پوٚک ٹھیٖک، تۄہہِ چھُو نہٕ ماحول ٹھیٖک، فِکِر چھو نہٕ ٹھیٖک، عمل چھو نہٕ ٹھیٖک، تۄہہِ چھو ضروٗرت أکِس رسول سٕنٛز، تۄہہِ چھو یُس تۄہہِ گۄڈنٮ۪تھ پَرزٕناونایو کہِ تُہۍ کَم چھُو. مےٚ کوٚر واریاہ لَٹہِ عرض، یہِ چھُ مےٚ پانَس فِکرِ توٚرمُت، حالا یِم علما چھِ تِمن چھُ اَمہِ کھۄتہٕ زیادٕ علم، تِمن آسہِ اَمہِ کھۄتہٕ بہتر فِکر کوٚرمُت، بہٕ چھُس پَنٕنہِ اَمہِ کَم علمہٕ حِساب وٕچھان. دیٖن تہٕ پیغمبر یِم یِوان چھِ، یِم چھِ أکِس اِنسانَس اَکھ سبق دِوان. سبق چھِس دِوان تٔمِس اِنسانَس یہِ کہِ ژٕ پَرزٕناو پَنُن پان، من عرف نفسا فقد عرف رب، ییٚمۍ پَنُن پان پَرزٕنو تٔمی پَرزٕنو پَنُن خۄدا. یِم کیٛاہ چھِ کَران، یِم چھِ درس دِوان أکِس اِنسانَس یُس مۄردار چھُ، یُس موٗدمُت چھُ، یُس غلازتَس منٛز پھُٹمُت چھُ، أمِس چھِ اَنان برونٛٹھ کَنۍ، أمِس چھِ درس دِوان. درس کیٛاہ چھِس دِوان، ژٕ کُس چھُکھ، ژٕ کیٛاہ چھُکھ، چون مرتبہٕ کیٛاہ چھُ، ژٕ کوٗتاہ عظیٖم چھُکھ. یِم چھِ أمِس پیغمبر فِکرِ تاران. اَما یۄس ژےٚ وٕنکِچ حالت چھے، یہِ چھَنہٕ چانہِ خٲطرٕ جان کِہیٖنۍ. یِم چھِ أمِس اِلٲہی تعلیٖمات وَنان، ژٕ چھُکھ خۄداے سُنٛد خلیٖف، ژٕ چھُکھ أمِس خۄدایَن کَرامَت دِتھ، ژٕ چھُکھ خۄداے سُہ ییٚمِس خۄدایَن سورُے کینٛہہ عطا کوٚر، یُس بَنووُن یَتھ کایناتُک سردار. پَتہٕ ییٚلہِ پنٛنِس پانَس پٮ۪ٹھ پٮ۪وان چھُ، یہِ چھُنہٕ پَنٕنۍ حالت تہِ وٕچھان، یہِ چھُ اورٕ سوال کَران، یا رسول اللہ مےٚ چھَنہٕ حالت ٹھیٖک، یہِ تُہۍ مےٚ وَنان چھُ بہٕ چھُس نہٕ تہِ. پیغمبر چھِ در جواب فرماوان، بہٕ چھُسَے ژےٚ آمُت یِہوٚے یاد پاوُن، بہٕ چھُسَے ژےٚ آمُت اَمہِ کُے تذکر دِنہِ، یۄس ژےٚ حالت چھے یہِ چھَنہٕ مطلوٗب، یُس ژےٚ مُحیط تہٕ اوٚنٛد پوٚک بَنومُت چھُ یہِ چھُنہٕ چانہِ خٲطرٕ ٹھیٖک کینٛہہ. کٲنٛسہِ تہِ اِنسانَس اگر تُہۍ فِکرِ تٲرِو کہِ یَتھ حالتَس منٛز ژٕ لَسان بَسان چھُکھ یہِ چھَنہٕ صحیح، سُہ کَرِ یَکدَم بَدلنٕچ کوٗشِش، یَکدَم بَدلنٕچ کوٗشِش کَرِ. تہٕ یہِ اِنسان ییٚلہِ أمِس شفیٖق دوستَس، شفیٖق رہبَرَس برونٛٹھ کَنہِ بیٚہوان چھُ، تہٕ یہِ رہبَر چھُ أمۍ سٕنٛدے جِنسُک، انا بشرٌ مِثلُکُم، بہٕ چھُس نہٕ ہیٚرِ ووتمُت آسمانہٕ کِہیٖنۍ، بہٕ چھُس نہٕ ملٲیکہٕ کینٛہہ، بہٕ چھُس سُہ اِنسان یُس أکِس اِنسان سُنٛد دود سَمجان چھُ، بہٕ چھُس تۄہے منٛز. یِم ژےٚ دٲدۍ چھِ، یِم ژےٚ مُشکِلات چھِ، یِم چھُس بہٕ وٕچھان، یِم چھُس بہٕ درک کَران، مےٚ چھِنہٕ یِم مُشکِل چوٗنٛکہِ مےٚ چھُ پَنُن پان سَمجمُت، بہٕ ہٮ۪کہٕ نہٕ تَمہِ مٔنزِل پٮ۪ٹھ بۄن ؤسِتھ. بہٕ چھُسا ژٕ آمُت آسمانَس کھالنہٕ، بہٕ چھُسا ژٕ آمُت معراج کَرناونہٕ، بہٕ چھُسا ژےٚ آمُت اَصٕل جاے دِنہٕ ییٚمہِ خٲطرٕ ژٕ یَتھ دُنیاہَس منٛز آمُت چھُکھ. ییٚمہِ ساتہٕ یہِ مُسلسل یہِ وعظ أمِس یِوان پَرنہٕ چھُ، أمِس اِنسانَس چھُ تَران فِکرِ کہِ کیٛاہ تانۍ دٔلیٖل، یہِ چھُ یِوان اَتھ مکتبَس منٛز، یا رسول وۄنۍ ؤنِو مےٚ کیٛاہ چھُ کَرُن. پَتہٕ چھُ پیغمبر أمِس سبق دِوان، یہِ بانہٕ چھُس چھَلان اخلاقو سۭتۍ، یِم صِفاتِ رزیٖلا چھُس کَڑان نٮ۪بر، صِفاتِ حسنا چھُس ترٛاوان منٛز، تعلیٖم چھُس دِوان، حقیٖقت چھُس وَنان. اَمہِ پَتہٕ چھُ یہِ معراج کَران، اَمہِ پَتہٕ چھِ وَنان یہِ ہسا ووت دٔہمِس مرتبَس، یہِ ہسا ووت نٔیمِس مرتبَس، یہِ ہسا چھُ سُہ یُس ملٲیکَن سۭتۍ کَتھ چھُ کَران، یہِ ہسا چھُ سُہ ییٚمِس ملٲیِک موضوٗع بَناوان چھِ پنٛنہِ گُفتگوٗ، یہِ چھُ سُہ اِنسان یُس پیغمبرَس نِش بیٚہوان چھُ. آیا پیغمبر سٕنٛدِ وفاتہٕ سۭتۍ گوٚوا مکتبِ پیغمبر بنٛد؟ نہ، پیغمبر سٕنٛدِ وفات سۭتۍ گوٚو نہٕ مکتبِ پیغمبر بنٛد کِہیٖنۍ. اگر گوٚمُت آسہِ ہا، اَسہِ یی ہا نہٕ وَننہٕ لقد کان لکم فی رسول اللہ اُسوۃٌ حسنۃ، اَسہِ یی ہا نہٕ یہِ وَننہٕ کینٛہہ، اَسہِ یی ہا وَننہٕ کہِ پیغمبر اوس مات، یہِ ہسا گوٚو ییٚمہِ دُنیا. خوب گوٚو، تۄہہِ چھُو وۄنۍ پَنٕنِس حالَس منٛز یِتھ کٔنۍ تۄہہِ
تاکہ جو تُہ اکوُہمہِ سینچری منٛز تُہۍ چھُو ماڈٲرن، تُہۍ چھُو پرٛٮ۪تھ لِحاظہٕ علمہٕ لِحاظہٕ، ٹیکنالوجی لِحاظہٕ، فِکرِ لِحاظہٕ برونٛٹھ، تُہۍ ژھٲنٛڈِو وۄنۍ تۄہہِ کُس فرد باسیٚو یُس تۄہہِ رہبرِ حقیٖقی بَنیو. ضوٚرَتھ چھُو نہٕ تۄہہِ پیغمبر سٕنٛز داستان، مگر یِژھ کَتھا چھَنہٕ کُنہِ جایہِ، یِژھ کَتھا چھَنہٕ کُنہِ جایہِ. اَسہِ چھِ یِوان وَننہٕ کہِ یُس پیغمبر مےٚ ساڑَن ژورَن ساسَن ساڑَن ژۄدہَن شَتَن ؤرۍیَن برونٛٹھ سوٗز، لَقَد کانَ لَکُم فی رَسُولِ اللّٰہِ اُسوَۃٌ، نَیہِ پیغمبر اِبراہیٖم علیہ السلام یُس مےٚ ساسہٕ بٔدۍ ؤری برونٛٹھ سوٗز، تۄہہِ خٲطرٕ چھُ تٔمِس منٛز اُسوا. اُسوا یعنی تۄہہِ نِش کیٛاہ چھُ تٔمۍ سُنٛد جِسم، نہ تۄہہِ نِش چھُ تٔمۍ سٕنٛز سُنت، تۄہہِ چھُ تٔمِس تۄہہِ برونٛٹھ کَنۍ چھُ تٔمۍ سُنٛد کلام، تۄہہِ برونٛٹھ کَنۍ چھِ تٔمۍ سٕنٛز تاریٖخ، تۄہہِ برونٛٹھ کَنۍ چھِ تٔمۍ سٕنٛز سیٖرت. تُہۍ وٕچھِو پیغمبر صلی اللہ علیہ وآلہ وسلم یا یِم انبیاء کرام علیہم السلام کَتھ معاشرَس منٛز چھِ مبعوث گژھان، تَتھ معاشرَس منٛز کَم بٮ۪مارِ چھِ لَجمَت آسان. تہٕ پَتہٕ ییٚلہِ یِم پیغمبر تہٕ خصوٗصاً رسول اللہ صلی اللہ علیہ وآلہ وسلم ییٚلہِ اَتھ معاشرَس منٛز وَسان چھُ، یہِ کِتھ کٔنۍ چھُ معاشرَس تبدیٖل کَران، یہِ کِتھ کٔنۍ چھُ تغیٖر دِوان، یہِ تغیٖر دیُن تہٕ یہِ معاشرٕ سٲزی کَرٕنۍ تہٕ یہِ فرد سٲزی کَرٕنۍ، یہِ چھُ تُہٕنٛدِ خٲطرٕ سبق پنٛنہِ معاشرٕ خٲطرٕ. آ، أکِس اَکھ چیٖز چھُ اِستِثنا، سُہ چھُ یہِ کہِ اگر بہٕ غفلتَس منٛز آسہٕ کہِ میون معاشرٕ چھُ ٹھیٖک، تیٚلہِ چھُ یہِ سورُے فضوٗلیاتو منٛز، یہِ چھُ تلف کَرُن وقت اَمہِ علاوٕ نہٕ کِہیٖنۍ. اگر مےٚ پَتہ چھِ کہِ نہ میٛٲنِس معاشرَس منٛز چھُنہٕ سٲری چیٖز ٹھیٖک کیٚنٛہہ، مےٚ چھُ ضٔروٗرت کلامِ پیغمبر اکرم صلی اللہ علیہ وسلم، مےٚ چھُ ضٔروٗرت سیٖرتِ رسول خۄدا صلی اللہ علیہ وسلم، مےٚ چھُ بعنوانہِ اُسوَے حسنا ضٔروٗرت، اَسہِ چھُ ضٔروٗرت. أسۍ چھِ سٲری مُسلمان، خۄدا تھٲیِن اَسہِ مُسلمان، اَسہِ چھِ اَکھ غلطی سارنٕے مُسلمان، سۄ چھِ یہِ کہِ أسۍ چھِ کلامِ رسول پَران مگر رسول چھِنہٕ پَنُن رہبر بَناوان، یہِ چھِ غلطی. أسۍ چھِ تٔمِس پَتہٕ گژھان یُس اَسہِ یہِ کلام وَنان، أسۍ چھِنہٕ وٕچھان یہِ کلام وَلَن وول چھا تابع اَتھ کلامَس کِنہٕ نہ، ہے أمِس چھُ بَڑٕ اَصٕل پٲٹھۍ تَگان کلام وَنُن، لِذا کَرون أسۍ یہِ بعنوانہِ رہبر پَنُن تعیٖن. نہ، رہبر اگر تعیٖن کَرُن چھُ، تٔمِس گژھن تِم صِفات آسٕنۍ یِم رسول اکرم صلی اللہ علیہ وآلہ، بعنوانہِ رہبر، بعنوانہِ رہبر یُس مُشکِلاتَن منٛز وَسہِ، یُس بٔٹھِس پٮ۪ٹھ بِہِتھ مُشکِلات ٹھیٖک کَرِ، سُہ ہیٚکہِ نہٕ رہبریت صحیح کٔرِتھ کِہیٖنۍ. یہِ چھُ اُزُن لُکو، یہِ چھُ تُہُنٛدۍ دَرد بوزان، یہِ چھُو نہٕ تۄہہِ کَڑان نٮ۪بر کیٚنٛہہ. تُہۍ چھُو أمِس مٔنٛزۍ وَنان تِم چیٖز یِم نہٕ وَنٕنۍ لایق چھِ، مگر یہِ چھُو نہٕ تۄہہِ بُتھ پھِران، یہِ چھُ تۄہہِ بوزان دۄہ زٕ دَہ کَتھٕ، وَلو تُہٕنٛز اَکٕے کَتھ تہِ ٹھیٖک آسہِ. اخلاقِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم مُتعلِق چھُ یِوان وَننہٕ کہِ پیغمبر اگر کٲنٛسہِ سۭتۍ مُصافہٕ کَران، اَتھٕ ٲسِس چیٖرٕ رَٹان، ییٖتِس کالَس نہٕ سُہ اَتھٕ یَلہٕ ترٛایہِ ہا، پیغمبر ٲسۍ نہٕ اَتھٕ ترٛاوان یَلہٕ کیٚنٛہہ. پیغمبر ییٚمِس سۭتۍ کَلام ٲسۍ کَران، تٔمِس کُن ٲسۍ بُتھ کَران، بُتھ ٲسۍ نہٕ پھِران رہبر، کیٛازِ دَپان ٲسۍ اگر بہٕ بُتھ پھِرٕ یا اَتھٕ ترٛاوٕ یَلہٕ، أمِس باسہِ مےٚ ہَسا ترٛوو یہِ، یعنی بہٕ چھُس نہٕ قٲبِلہِ سماعت نَفر کیٚنٛہہ. نہ، سۄ خصلت چھَنہٕ پیغمبرَن کیٚنٛہہ. پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم یُس اِسلام پھٲلاوان چھُ، یہِ چھِ عملہِ تہٕ اخلاق سۭتۍ پھٲلاوان. رسول خۄدا ییٚتٮ۪ن مقبوٗل گژھان چھِ تہٕ لُکھ چھِ یِوان مُختلِف دِہاتو پٮ۪ٹھٕ، مُختلِف بیابانو پٮ۪ٹھٕ، تِم چھِ بوزان مکَس منٛز چھُ کُس تانۍ آمُت یُس وَنان چھُ بہٕ چھُس رسول خۄدا، تِم چھِ یِوان یہِ وٕچھنہِ. یِم تِمن تانۍ یِم کَتھ چھِ واتان واتناوان یِم سفیٖر چھِ آسان، تِم چھِنہٕ تیٖتیٛاہ عٲلِم فٲضِل آسان کیٚنٛہہ کہِ تِم ہٮ۪کَن کلامِ رسول اکرم صلی اللہ علیہ وآلہ وسلم سَمجِتھ تِتھ کٔنۍ یِتھ کٔنۍ کلام کَران یا وَہَے ہٮ۪کان. تِم چھِ مجذوٗب گژھان رسول اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدٮ۪ن اخلاقن. ییٚمہِ ساتہٕ نفر یی، یہِ نفر چھُنہٕ مُسلمان،
کہیں یہ اک قبیل لوگ زوٹ یا اک فکر ہن زوٹ پیغمبر اکرم صلی اللہ علیہ وسلم تھوب یا ابہ پنن ترائے پتھر پتہ دپس یتھ پہ بیہ امس کہن تہ چار امہ بغیر کہ یہ وچھ یہ کس شخصیت چھ بہ چھس فکر ام سند پہ نہ چھس بہ ام سندس دینس پہ یہ کیا مے یوت احترام کران امس ضروری فکر تارن ذہنس مز کہ یہ پانہ ونان بہ سا اسلام ہے اسلام نفی کران سارنی دینن یہ ہسا کامل ترین ات من کہیں مگر یہ زٹھ یہ مبلغ یہ پیغمبر امہ اسلام چکس عام انسانس تیزا اہمیت دیوان کہ عام انسان سوال کرنس پہ مجبور گسان یا محمد یہ کیاز یوت احترام کیاز ثکہ چھک میں یتا تھود درج دیوان امس ذہنس من اب رسول کیا ملی پیغمبر کیا ملی بچھس نو مسلمان پیغمبر بچھس انسان پیغمبر بس ایچے قدر کران بحثیت انسان بچھس زانان چھک سو یمس خدائن خطاب دتش میون خلیف بس ایچے احترام کران بہ عنوان خلیف بس ایچے عزت کران چھک اشرف المخلوقات یم ساجی کلام خلق عظیم کران چھو یہ انسان کیا کر یہ لاچار گسان یہ امس اور سوال کران مے ون اس یہ ونان یہ چون کلام کن یہ بدل کلام مس نا میون کلام چھ وما ینطق عن الہوا بہ کت یہ مے ہم ووت امس ست مے رشتہ تم مے پرنومت آغازس مز اقرا باسم ربک الذی خلق خلق الانسان من اس گڈ نہ تمی پڑھو اللہ صلی اللہ محمد وارے یہ چون علم یس سکوس چھ اس میں تم ذات دتمت اس برتر سار نیو یعنی ام سات کے اشتار میں فکر پیغمبر ہیں غیر مستقل کہ مے چھ رشتہ خداوند متعلق بس نہیں بیوٹ مت پتہ چھ کتاب پری مز پتہ چھ لائبریری مز گومت پتہ چھ میتن اساتیدن نش بیوٹمت پتہ چھم تورمت انسان شناسی فکر پتہ سب نا بس چھ حقیقت ونان اس بہ احترام سے کران سب چھ کران چونکہ چھ امانت خدا ات مز مے چھ چس کہن تہ دشمنی بس یژان ث اخ بہترین انسان گژھک نہ گندگی مز پیون بس آمت اتھ رٹنہ آسمان خان یہ انسان کیا کر اگر یہ بیس فلسفی دلیل ون اگر یہ بیس ون کہ چھک مثلاً گمراہ چی عزت چی وقار یہ وقار مثلاً زید ابن حارثہ یہ عزت مثلاً ابو ذر غفار چھک نہ کہیں چھک مکر نیر یہ امس کس یہ اگر ٹھ دل چون اگر ولت آسف سنگ دل چاسف لک چلن چ روزی نند پت کہین چھ مے بولم نرم دل لکن گھ خوش کر تمہن چھ مسلمان بن مگر خوش گھ کر چی نش بہن ادائی ابن حاتم تائی اس عیسائی یعنی خدمت رسول اکرم صلی اللہ علیہ وسلم آئے پتہ بنے مسلمان پتہ درا اعتراض کور رسول اکرم صلی اللہ علیہ وسلم اعتراض کور سوال کور پتہ درائے پتہ دپس ادے چی کیا گوئی چی اس دینس پہ چی کیا مشرق اس کو بت پرست اس چی عیسا سن دین اس دنک امس اخلاق دت یل انسان امس سی کت کران کلام کران سہ ہک نت نیرت امس یہ اخلاق پیغمبر سندین اخلاقن مجذوب گسان انسان رسول خدا صلی اللہ علیہ وسلم آمت چی کم خاطر یمے اخلاق چ دل خر انما بعثت لاتمم مکارم الاخلاق بہ آمت اخلاق مدر طے کرنا بہ آمت اخلاق بلندین پہ تل بہ دپان ث انسان گھک مسل جانور آن کل انعام بلوم بس ٹھ آمت ہاؤن ٹھم خدائن استعداد دم ٹھے خدائن قوت دم کت کن کرک استعمال اگر اچ دسنے وچن کیا اگر کان دتنے بوزن کیا اگر زیو دسنے کلام کیا کر اگر مغز دتنے کمہ خاطر استعمال کر اگر دل دتنے کمہ خاطر بہ آمت رہنمائی کر کہین چیز
Allah bəhtər zanan yəni vaqan tim luq yim ötən variyan dahan variyan ya trovahan variyan manz kal an'am balhum azan pəhtə avliyaullah bani timo kya sainan garan manz truh sipar truh quran Suudi Arabuk alag Hindustanuk alag Iranuk alag Koshur alag yiman chas chakat homut kirit truh sipar ch is paran amma asar chun gasan timan parek zai tim badle sari yish asar paygamber akram sallallahu alaihi wa sallam ch kon ana amir al mu'minin ch ana baqi ashab ikram ch ana ya rasulullah yish mutalashi yish chandan haqiqat kya ch yish pheran bazran biyabanan dapa hai burogus me swinto haqiqat kya اس اونی تھپ کرت خدمتس چونس مس سشمنا مس کیا مثلا چ کیا چھ چھانا چھانا حقیقت چھ کیا رسول اکرم صلی اللہ علیہ وسلم بو چھس نائب یا رسول سوزمت خدای تم سن پیغام چھ ایک رب اسم رب الذی خلق خلق الانسان من انا چھ چھنکین اگر چھ حقیقت چھانڈن چھ چ چھ وصل گسن خداوند متعال سے بو سیام چھ وصل کرن بڑ آسان نہ فلسفے نہ تم بج بج تھوری بڑ سال صاف چھ ثلومت خدا نش باس ہے واپس اکھ اک کلام کران ہم اکھ اک شبہاتن ہند قل پھٹان سوان سن زو تان نثار کران رسول اکرم صلی اللہ علیہ وآلہ وسلم سندس دینس پہ شکمس کن گنڈان مصیبت تلان تمام یم استقبار و استعمار و یم تمام یم قدرت چھ یم چھ اکس بردس پت لگان اکس غلام اس یمس تہ کا حیثیت چھ بلال رضی اللہ تعالی عنہ امس یس آزار دیوان چھ تم چھ تمہ وقت اک سپر پاور بلال چھ تہ سوسائٹی من اک سو فرد یس نہ گر گنتی مز یعنی یم سات مردم شماری کرو یم سات سینسس گسی اتن انسان چھن گزرا دپان یم چھن انسان یم چھ غلام اخ لا الہ الا اللہ ونن بلال سن یہ تیوتا امس عظیم بناوان مکہ تمام قدرت چھ پتہ لگان بلالس بلال تصور کرو اس نہ کنے جائے چھ مترا اصلاً کن جائے کان وقت کان ارزشی یہ رسول اکرم سن فریاد بوزان رسول اکرم صلی اللہ علیہ وسلم کیا فرماوان قولوا لا الہ الا اللہ بس خدا امس وغیر چھ کہیں اگر تہ کل چھو تراون سہ ترزو خدا سند بارگاہ من چھ تیوتا عظیم ٹھیک سجد کرت گر خدائس چھ تیوتا تھود ٹھے فقط عبادت کرن خدائس امہ بغیر حق یت دنیا من چھی تیوتا بوڑ کان غیر خدا یمس بروٹ کن ص بلال سجد کر بلال چھ یوتا تھود وتھان ابو جہل و یم ساری چھ سمان بلالس عذاب کرن بلال چھی کان اگر جناب ابو بکر سیت کرن اگر جناب عمر سیت کرن یم چھ بجی شخصیت اگر جناب حمزہ سی کرن چھ بجی شخصیت یم چھ مترا یم چھ بڑ انسان یلی بلال سن مسلمان بنن خطر بن عالم استقبار سے لی خطر بن تن چھن کتھی تمن کیاز باشو خطر کی تمن چھ پتہ ہی کیا دلیل تم چھ زانا لا الہ الا اللہ کیا چھ کرن وہ اما سمجھان کس چھ اس یچان چھ انسان بن مگر ماحول چھس نہ انسان دیوان بن یہ سو اخ طبقہ اس پسماند گومت اس ظلم تل اس ستم تل پسن آمت یل اخ فریاد بوزان چھ آزاد انسان سنز آزادی ہند نار بوزان چھ یہ چھ فوراً گسان لبیک کر امس ونا چھ چھک بند کمس تان سن چھ چھک برد کمس تان سن ٹھے نا وقت یہ ممکن ٹھیک ممکن ٹھیک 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 ٹ
یہِ چھُ دَپان مےٚ گوٚو أنٛدرٕ اِنقلاب بہٕ ہٮ۪کہٕ نہٕ یہِ اِنقلاب رُکٲیِتھ کیٚنٛہہ. تہٕ رسول سٕنٛز کٲمٕے چھِ یِہوٚے کہِ یِم چھِ أنٛدرٕ اَنان اِنقلاب. جِنابے اِبراہیٖم علیہ السلام سُہ کَمَن کَمَن سۭتۍ چھُ گِنٛدان؟ اِنسان سٕنٛدِس کَتھ چیٖزَس چھُ بَناوان سُہ موردِ خِطاب ذہن, سُہ چھُ ذہنَس بیدار کَران. نَتہٕ کیٛاہ گَژھِ؟ خوب اِبراہیٖم علیہ السلام ہیٚکہِ فَلسَفَے اِلٰہیات ؤنِتھ أکِس فَلاسفَر سٕنٛدۍ پٲٹھۍ, مگر سَمجھَس کُس؟ بَڑٕ سَہَل تہٕ آسان, چوٗنٛکہِ مِن اَنفُسِہِم, یِم چھِ تۄہہِ, یِم چھِ تۄہہِ کَتھ کَران. أمِس چھِ پَتہ یِم مےٚ لُکھ برونٛٹھ کَنۍ چھِ یِم چھِ تَتھ گنٛدگی منٛز مُبتلا گٔمٕتۍ, مگر یِہُنٛد دٮ۪ماغ چھُ تیوٗتاہ سُن گوٚمُت یِمَن چھَنہٕ تَرٲنی فِکری یہِ چھا بَدبوٗ کِنہٕ یہِ چھِ خۄشبوٗ. یَتھ أسۍ کٲشِر پٲٹھۍ چھِ وَنان یِمَن چھِ گٲنٛز نَژ گٔمٕژ آسان. ییٚلہِ کانٛہہ روزان چھُنا کُنہِ بَدبوٗ منٛز, تٔمِس چھُ اَکہِ لَٹہِ باسان عذاب پانَس, دۄیہِ لَٹہِ, ترٛیٚیہِ لَٹہِ, ژورِ لَٹہِ, پَتہٕ ییٚلہِ تٔمِس عادت گژھان چھُ پَتہٕ چھُ نیٚبرِم تٔمِس وَنان اَتھ حظ چھِ بَدبوٗ یِوان, دَپان نہ مےٚ چھَنہٕ یِوان. حقیٖقتاً بَدبوٗ چھُ آسان, تٔمِس چھَنہٕ گژھان چوٗنٛکہِ تٔمِس چھِ آسان گٲنٛز نَژ گٔمٕژ. أمِس اِنسانَس یُس یِمو اِستقبارو, یۄس غٲر اِلٲہی قُدرتو, أمِس یُس یہِ ماحول أنٛدۍ پٔتۍ بَنو, أمِس دِتُکھ نہٕ اَمہِ بغٲر کیٚنٛہہ سونٛچنہٕ, یہِ گوٚو عٲدی اَمہِ چیٖزُک, أمِس باسیٚو سورُے چھُ ٹھیٖک. رسول آیہِ أمِس وَننہِ نہ ٹھیٖک چھُنہٕ کیٚنٛہہ, وۄنۍ فِکرِ کِتھ کٔنۍ تارنَس؟ کانٛہہ ہیٚکہِ تٔمِس ہیٚکہِ مِثل امیٖر المومنین علیہ الصلاۃ والسلام أمِس ہیٚکہِ سۭتۍ ہیٚکہِ بحث کٔرِتھ, بِلالَس کیٛاہ کَرِ, ابوٗ ذر غفاریَس کیٛاہ کَرِ, عمار یاسِرَس کیٛاہ کَرِ, سُمیاہَس کیٛاہ کَرِ. یِتھَے کٔنۍ چھُ جِنابِ اِبراہیٖم, اگر أمِس نِش بوٚڑ کانٛہہ عٲلِما یی مُمکِن چھُ تٔمِس سۭتۍ ہیٚکہِ بحث کٔرِتھ, عام لُکَن کیٛاہ کَرِ, یِمَن کِتھ کٔنۍ تارِ فِکرِ کہِ تُہۍ یُس أنٛدۍ پٔکۍ ماحول بَنومُت چھُ یہِ چھُ غلط, یہِ چھُ تۄہہِ پَستہٕ کَران, بُلنٛد چھُو نہٕ کَران کِہیٖنۍ. تٔمۍ تُج تَبٕر, سۄ لٲیِن پۄتلٮ۪ن, پۄتٕلۍ ٲسۍ اعتقاد, پۄتٕلۍ ٲسۍ فِکِر, یِم ٲسۍ نہٕ معموٗلی اَتِنَس یِم کَنٮ۪ن ہِنٛدۍ پُتلہٕ بَنٲیِتھ, بٔلکہِ تَمام اعتقاد تہٕ آیڈِیَل یِم ٲسۍ تِم ٲسۍ یِمَے پۄتٕلۍ. أمۍ تُج تہٕ تُلٕنۍ سٲری تُلٕنۍ, اَکھ تھووُن بَچٲیِتھ. اگر سارنٕے مارِ ہا سوال گژھِ ہا نہٕ کِہیٖنۍ, یہِ أمِس مقصد اوس تہِ نیرِہا, اَکھ تھووُن تٔتھۍ. ییٚمہِ ساتہٕ لُکھ آے, لُکو ییٚلہِ کَترِ بَترٕ قتلہِ عام وُچھ, تِمو کوٚر سوال, أڑۍ وٲتۍ دَپہَکھ ہے اَسہِ بوٗز فَلٲنۍ اوس یِمَن پۄتلٮ۪ن ہِنٛز کَتھ کَران. یعنی أسۍ یَتھ ماحولَس منٛز آمٕتۍ ہن چھِ, اَکھ نَفرا چھُ یُس اَتہِ زِنٛدٕ چھُ, یہِ بُت پَرستی, یہِ پۄتلٮ۪ن پَتہٕ پَتہٕ پَکُن, یہِ کَجہِ فِکری, أسۍ چھِ مۄردار, اَکھ نَفرا چھُ کَتھ کَران یُس اَمہِ ماحولہٕ نٮ۪بَر, یہِ آسہِ کوٚرمُت تٔمی, یہِ آسہِ تٔمۍ جوانَن کوٚرمُت یُس یِم کَتھٕ کَران اوس. اوٚنُکھ, دوٚپَکھ ژےٚ کیٛازِ چھُکھ سانٮ۪ن عقیٖدَن سۭتۍ گِنٛدان, ژٕ کیٛازِ چھُکھ سٲنۍ اعتقادات ختم کَران, ژٕ کیٛازِ لوٚگُکھ سٲنِس مذہبَس تہٕ دیٖنَس پَتہٕ, دٔلیٖل کیٛاہ چھِ, ژٕ دِکھ نہ وۄنۍ اَسہِ یِم زٕ ترٛےٚ پیٖن چھِ کَران, یہِ تہِ دِکھ نہ کَرنہٕ. جِناب اِبراہیٖم پوٚرُکھ, مےٚ کیٛازِ چھُو تُہۍ سوال کَران, تُہۍ کٔرِو پنٛنِس اعتقادَس سوال, تُہۍ کٔرِو پنٛنٮ۪ن عقٲیدَن سوال, بٔے منٛزباگ روٚٹوُس تہٕ کیٛازِ, تۄہہِ یِم اعتقادات بَنٲومٕتۍ چھُو, تۄہہِ یۄس تفکُر دیٖنُک بَنومُت چھُ, گٔژھِو کٔرِو تُہۍ اَکھ سوال, میٛٲنِس جوابَس گٔژھِو نہٕ تُہۍ مُطمعین کِہیٖنۍ, بہتر چھُ تُہۍ ژھٲنٛڈِو جواب پنٛنیو اعتقادو منٛز. یا اِبراہیٖم, سون اعتقاد کُس چھُ؟ أکی بوٚڑ پۄتُل, ہُم ٲسِو لۄکٕٹۍ, یہِ چھُو بوٚڑ, یہِ چھُ تۄہہِ کٲمِل اعتقاد, تُہنٛدِ اعتقادٕچ مورتی اگر أسۍ بَناوو سۄ چھِ یہِ, تُہُنٛد تمام مذہب اگر أسۍ أکِس جایہِ مُجسم کَرو سُہ چھُ یہِ پۄتُل, تُہُنٛد یُس رہبٔری چھُ سۄ چھُ یہِ پۄتُل کَران, گژھِ نہٕ کرٛسپوس. اگر أمِس برونٛٹھ کَنۍ نوٚم بِچٲرۍ یِم لۄکٕٹۍ لۄکٕٹۍ پۄتٕلۍ ٲسۍ, یہِ کیٛاہ اوس کَران, یا چھِ أمۍ مٲرمٕتۍ یِم پۄتٕلۍ چھِ کٔرمٕتۍ أمۍ تَباہ, کرٛسپوس کیٛازِ کٔرِتھ؟ اگر نہٕ أمۍ چھِ کٔرمٕتۍ, ییٚمۍ یِم کٔرۍ أمۍ کیٛازِ رُکوو نہٕ, یہِ کیٛازِ ووٚتھ نہٕ تٔمِس, تھپھ کٔرۍ زِ حظ, دٔپۍ زِ یِم شُرٮ۪ن میانٮ۪ن کیٛازِ چھُکھ ژٕ
ذبح کران ژٕ کیٛازِ چھُکھ یِمن قتل غارت کران بس ابراہیم ژےٚ چھے نہ پتہ یہِ ہیٚکہِ نہٕ کتھ کٔرِتھ اگر بہٕ تمام کِتابہٕ دُنہِچ اَنہٕ ہا پتہٕ تۄہہِ بہٕ فِکرِ تارہو لٲنہِ پتہٕ لٲنہِ پرناوہو یہِ تَرِہو نہٕ تۄہہِ فِکرِ کیٚنٛہہ تۄہہِ کٔرو اصٕل پٲٹھۍ فِکرِ کَتھ بہٕ تہِ چھُسو تۄہہِ وَنان یہِ نہ چھُنہٕ کِہیٖنۍ بس یِتُے چھُ حال تُہنٛز فِکِر یۄس چھِ یہِ چھِ بنٛد تۄہہِ چھُو تِم عقیٖدٕ بَنٲومٕتۍ تِم اعتقادات بَنٲومٕتۍ یِم نہٕ تۄہہِ برونٛٹھ کُن پَکناوان چھُو تۄہہِ چھُو أمِس پَتلِس تانۍ اعتقاد یہِ پَکنایو تۄہہِ پَتلِسٕے تانۍ اَمہِ اور ہیٚکِو نہٕ تُہۍ پٔکِتھ وۄنۍ اگر بہٕ تۄہہِ کِتابہٕ پَرو وۄنۍ اگر بہٕ تۄہہِ خبر کیٛاہ ہاوو تَتھ سۭتۍ گژھِ نہٕ اَثر کِہیٖنۍ اَثر چھُ یہِ کہِ أمِس کٔرِو سوال دوٚپُس أسۍ ہٮ۪کو نہٕ أمِس سوالٕے کٔرِتھ یہِ ہیٚکہِ نہٕ سانٮ۪ن سوالَن جواب دِتھ بَس یی چھُ میون کار بہٕ چھُس وَنان کہِ یہِ ہیٚکیو نہٕ تۄہہِ جواب یُس تۄہہِ اعتقاد أمِس پٮ۪ٹھ چھُو یہِ ہیٚکیو نہٕ تۄہہِ یہِ اعتقاد ترقی دِتھ کِہیٖنۍ یہِ اعتقاد ہیٚکیو نہٕ تۄہہِ اَمہِ پٔستی منٛز کٔڑِتھ تہٕ بُلنٛدی پٮ۪ٹھ واتنٲیِتھ مےٚ یُس یِمَن ؤری وادَن تۄہہِ ووٚنوُ سُہ اوس یِہوے وۄنۍ وٲتِو تُہۍ تَتھ پٮ۪ٹھ ہو وۄنۍ اگر تۄہہِ فِکرِ توٚرُو ترٛٲیوُ اعتقاد پَنُن بدلٲیِو توٚر تَتھ پٮ۪ٹھ تھٲیِو اعتقاد یُس تۄہہِ ییٚمہِ گنٛدگی منٛز نٮ۪بر کَڑیو یُس توتہِ نَمَن شُرٮ۪ن ہیٚکہِ بَچٲیِتھ تَتھ پٮ۪ٹھ تھٲیِو اعتقاد لاجواب گٔے سٲری کَرَن کیٛاہ وَنَن کیٛاہ جِنابِ موسیٰ علیہ السلام فِرعونَس برونٛٹھ کُن ہُہ فِرعون چھُ اورٕ آرگیوٗمٮ۪نٛٹٕس کَران جِنابِ موسیٰ چھُ یورٕ یِم فِرعون سٕنٛدۍ پَلو چھِ یِمو فِکِر بنٛد کٔرمٕژ چھِ چھِنہٕ آسان کیٚنٛہہ چھِ آسان حالا تِمن چھِ آز وَنان شخص پرست تقریٖباً کہِ یہِ جِنابَن ووٚن تی چھُ صحیح ژٕ کیٛاہ چھُکھ سونٛچان مےٚ چھُنہٕ کِہیٖنۍ یہِ جِنابَن ووٚن تی چھُ فِرعونَس أنٛدۍ أنٛدۍ تہِ ٲسۍ یہِ جِناب وَنان چھُ تی چھُ جِناب مےٚ موسان بہٕ وَنہٕ أمِس سِمپٕل اَکھ ژھوٚٹ یَتھ أسۍ وَنو گرٛیٖس پٲٹھۍ وَنَس بہٕ فِرعون میون خۄداے چھُ مشرِق کِنۍ کھالان آفتاب مغرِب کِنۍ چھُ غروٗب کَرناوان ژٕ کَر کٲم ژٕ اگر خۄداے چھُ گژھ کھالُن مغرِب کِنۍ مشرِق مۄکلیو بہٕ ژٕ ہٮ۪کہٕ نہٕ یہِ کٔرِتھ یُس فِرعون وَنان چھُ بہٕ چھُس تشخیٖص دِوان تۄہہِ خٲطرٕ بہٕ چھُس پرٛوگرام بَناوان تۄہہِ خٲطرٕ بہٕ چھُسو تۄہہِ ہِدایت کَران بہتریٖن وَتہِ خٲطرٕ بہٕ چھُس نہٕ وٕچھان اَمہِ کھۄتہٕ بہتر تۄہہِ خٲطرٕ کہِ بہٕ چھُسو تُہُنٛد خۄداے اَمہِ کھۄتہٕ بہتر چھُ أمِس چھُنہ کانٛہہ آسان ہے یَپٲرۍ حظ سُہ یہِ فَلٲنۍ أمِس حظ چھِ فِکِر جان یہِ حظ سُہ اَصٕل نہ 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 بٕے یہِ بہٕ وَنہٕ ختمہِ کلام چھُ یِم چھِ قومَس ژھٕنان کۄلٮ۪ن منٛز تہٕ بالَن پٮ۪ٹھَن ژھٕنان ڈۄلہٕ نہ نہ تُہۍ بوٗزِو میونٕے یوت میٲنہِ علاوٕ بوٗزِو نہٕ یِم چھِ سٲری گُمراہ کَران یِم ترٛاونوکھ ذہنَن منٛز شُبہ یِم ترٛاونو یہِ کَتہِ گٔژھِو فِلحال بوٗزِو تُہۍ میونٕے بہٕ وَنو تۄہہِ سبیٖل رشاد بہٕ تہِ کَرو تۄہہِ جان وَتہِ کُن رہنُمٲیی یِم سٲری ٲسۍ ژٕ چھُکھ نہ یِمَن وَنان ژٕ چھُکھ خۄداے کھالُن سا مغرِب کِنۍ غروٗب گژھِ یہِ کَرُن مشرِق کِنۍ مۄکلہِ ییٚلہِ نہٕ ژٕ ہٮ۪کَکھ ژٕ کَتھ چھُکھ وَنان زِندگی موتَس چھُس وَنان بَس میون خۄداے چھُ یُس ماران چھُ میون خۄداے یُس زِندگی دِوان یہِ کۄس بٔڑ کَتھ چھُ بہٕ تہِ ہٮ۪کہٕ مٲرِتھ بہٕ تہِ ہٮ۪کہٕ زِندٕ ییٚمِس مےٚ سزا یہِ موت دیُتمُت چھُ ییٚمِس حتمی مَرُن چھُ تٔمِس بخش دِژمٕژ زِندگی ییٚمِس تہِ سزایہِ موت دیُتمُت چھُم سُہ ژھٕنان مٲرِتھ بہٕ تہِ چھُس ہٮ۪کان أمِس خوب مشرِق کِنۍ کَرناوُن غروٗب آفتاب مغرِب کِنۍ کھالناوُن کِہیٖنۍ ہیوٚکُن کٔرِتھ رسوٗل چھُنہٕ کِہیٖنۍ تہِ کَران کانٛہہ بٔڑ کٲم نہٕ تِم چھِ اِنسانَس منٛز یہِ دَرٕد ترٛاوان کہِ ژےٚ چھُکھ نہٕ جان مطلوٗب حالتَن منٛز لَسان بَسان یۄس ژےٚ موٗجوٗدٕ وضعیت چھے یُس ژےٚ موٗجوٗدٕ حالت چھے یِم چھِنہٕ چانہِ خٲطرٕ موزوٗن بدل اِنَّ اللّٰهَ لَا يُغَيِّرُ مَا بِقَوْمٍ حَتَّى يُغَيِّرُوا مَا بِأَنفُسِهِمْ تُہۍ کیٛاہ کَرنہِ آیہِ یور تُہۍ چھُو پٲغمبرَس وَدنہِ آمُت پیغمبرَن کیٛاہ تھوٚو پَتھ کُن اِنی تارِقو یہِ چھُ یاد کیٛاہ یہِ چھُ یِمَن سُنی بایَن وَنُن تۄہہِ ہے أسۍ چھِ تٔمۍ سٕے نی تارکو فِکُن سَکلَے ہُہ کُس سَکلَے ییٚمِس نہٕ گۄڈنِچ سِکلٕچ آیے یاد آسہِ اِنَّ اللّٰهَ لَا يُغَيِّرُ مَا بِقَوْمٍ
حَتَّى يُغَيِّرُوا مَا بِأَنفُسِهِمْ. Bu çus Resul, bu badlağın da mucize olsun. Kıhın mucize daştı. O bu cehalas hekine mucize kırıp peygamber pat badlayas da banayas misli ammar. No. Mucize daştı. Tuy agar yeçu, bahav otahi ak şiş parun. Öy ve thavu brotkayın. Bahav otahi vaziyeti mevcud kahçı. Tuhun. Tuy vizyo, agar tay basan çı tiyek çı rujo eti. Agar tay basan çı ne yiçen sahi, کیا سعی کریو بدلنچ اگر تو سعی کریو بدلنچ خدا بدلایو اگر نو تو سعی کریو بدلنچ پت بیو تی نماز راتن پر بڑ بڑ دعا کرنی خدا بدلایو نا خدا بدلایو پیغمبر چھ آسان مبعوث سپودمت ایکس قوم اس من تت قوم اس انی انقلاب سو قوم کرے دگرگون پرت کانچ چیز چاہے عبادتک نظریہ آئیسے اعتقاد انمز آئیسے سیاست آئیسے اجتماع آئیسے علم آئیسے پرت کان گوش اسمان چانا انقلاب چونکہ سوچتے میں اصلا فکری بدلا سوچتے میں فکری بدلا یہ چیز چیز ساس بد مثال ہمتے پتا چھو در زندگی پیغمبر اکرم صلی اللہ علیہ وسلم یس نے بدلو نہیں سی نو ابو جہل بدلو نکی ابو لہب بدلو نکی ولید ابن مغیرہ بدلون کو چاہیے موسم واشل جہنم گئے رسول اکرم صلی اللہ علیہ وسلم وچھو تم سن محنت وچھو تم سن واز بوزو تمن جنابن فرمائشات بوزو تہن درد لبو کی کوتا درد مند چھ سانی خاطر انکار کر رہا ہے بس بدلو کی بدلے کی من آج اصل ذکر رسول اکرم صلی اللہ علیہ والہ وسلم کران چب ولادت پیغمبر اکرم کس مناسبت اس پر چب وفات پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم کس مناسبت اس کے اس کیا چیئے کہ مانا سوئی چیز اس پیغمبر نے ابو جہل اس میں سوئی چیز اس پیغمبر نے عمار اس میں تمہیں چیز چیز بے بنا فرق چیئے کہ مچھا اس نوز باللہ ابو جہل نے سٹیم اس میں کن عمار اس میں سٹیم مسئلہ چی ہوئے بدلوا آمچھا بدلن کن نا ابوز وقت درا کو کی بھی کی مچھا ایسی اس چیز پیغمبر شدت سان تلاش کران امس انسان سنس فکر کرے تبدیل یہ کلچرل تھیوری کہ یتس کالس نہ تو انسان سنس فکر بدلے تو ہیکو نہ تم قومچ عمل بدلے یہ بازے تیم علم الاجتماع پران چھ سوشالوجی من چھ تم چھ تھوری الا اس تھوری چھ واریا یم اپلائی کران چھ رسول اکرم صلی اللہ یم پت از زہت وری بروٹ چورت وری بروٹ ترہت وری بروٹ پت ویسٹرن سکالرز پت تھ پٹ تحقیق کران چھ پت چھ استراوان بروٹ کین تہ اس چھ ونان یہ سا دس مثلا اوگس کانٹن یہ سا دس فلوئن مفکرن یم پیغمبر اکرم صلی اللہ علیہ وسلم چھ تھ زمانس من یمے تھوری اپلائی کران کہ فکر کریو تہ چینج عمل بدلیو پانے فکر نسبت بہ انسان فکر نسبت بہ خدا فکر نسبت بہ دنیا فکر نسبت بہ اخر کس پانے وے یہ بدلایو یلی امس تبدیل فکر گژھ یہ کہ یتس کالس نہ فکر تبدیل گژھ یہ بدلے نہ کہ مثلا اس کو تا کوشش کران بازی چیز یم نہ سائن سوسائٹی منز پھیخ چکے اصل چکے اس سے سائن بدلا مگر اس کا پر فوکس کران توجہ کران عمل پہ یہ سی عمل بدلے مس چھ ظاہر اس سے سائن واپس پھر اکثر ناکام اکثر ناکام گز اس ظاہر اس عمل ظاہری کران یہ ثری عمل کی ات پت کن فکر مثلا بہ دمو تک مخصوص مثال امام حسین وت یا ائمہ اطہار یا ژدہن معصوم ہند خاطر اگر کی خرچ کرو یہ سا مطلوب سانس ثقافت من
سٲنِس دیٖنَس منٛز، سٲنِس مذہبَس منٛز. یہِ ہَسا چھُ مطلوٗ، اَتھ ہَسا چھِ اَجر، یہِ چھا عمل کِنہٕ یہِ چھِ فِکِر؟ یہِ کَتہِ چھُو تۄہہِ بوٗزمُت؟ بوٗزمُت چھُو کُنہِ جایہِ کِنہٕ بہٕ چھُس بٔلۍ وَنان؟ بوٗزمُت چھُو؟ تۄہہِ چھُو نا بوٗزمُت کِنہٕ نہ؟ اگر نہٕ بوٗزمُت تیٚلہِ بَچٲیوُس، بہٕ ہٮ۪کہٕ بیٛاکھ لفظ ؤنِتھ تیٚلہِ چھُس بہٕ صحیح، اگر بوٗزمُت چھُ تیٚلہِ چھُ مُشکِل. کِہیٖنۍ چھُو نا بوٗزمُت؟ خۄدا تُلنو اَمی حظ. تُہۍ یہِ بَتہٕ یہِ دِوان چھُو، یہِ کَمہِ تَتھ نظرِ تَتھ چھُو تُہۍ دِوان؟ تُہۍ یہِ نظرٕ نِیاز کَران چھُو، یہِ کَمہِ نظرِ تَتھ چھُو تُہۍ دِوان؟ تۄہہِ چھا واے آمُت ہیٚرِ کِنۍ کُنہِ جایہِ؟ تۄہہِ ییٚلہِ ووٚنہو، دوٚپو اگر تُہۍ اَکھ دِرہَم خرٕچ کٔرِو ژۄدہَن معصوٗمَن ہِنٛزِ وَتہِ، اگر تُہۍ آزادار، آبدام، ماچھِ پیٛالہٕ، بَتہٕ پھوٚل کینٛژھا کھیٛانٲیوُکھ، تۄہہِ چھُو خۄدا دِوان اَجر. ہو یہِ چھِ فِکِر، یہِ چھِ فِکِر. اَتھ فِکرِ یِم دِنہٕ وٲلۍ ٲسۍ تِمَن ٲس اَتھ رٲچھ کَرٕنۍ، تِمَن ٲس رٲچھ کَرٕنۍ. مثلاً فِکِر چھِ یہِ کہِ علم پٔرِو، یہِ چھُ مطلوٗ، یہِ چھُ ژھانٛڈان دیٖن. دیٖن چھُ وَنان طلب العلم فریضتُ، یہِ چھُ جان چیٖز. مگر یِم یہِ وَنان چھِ تِم چھِ ترٛاوان تہٕ ترٛووُکھ یاد. یہِ چھُ وَنان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم. کَمَن چھُ وَنان؟ تِمَن یِمَن نِش نہٕ علمَس کانٛہہ قدٕر آسان چھِ، یِم فقط پنٛنٮ۪ن رِشتہٕ دارَن تانۍ محدوٗد آسان، یِم نہٕ کٲنٛسہِ مُستحقَس گَرِ اَژُن دِوان چھِ، کٲنٛسہِ غریٖبَس، کٲنٛسہِ نادارَس چھِنہٕ دِوان گَرٕ اَژنہٕ. تِمَن چھُ اِنفاقُک اَکھ کَنسیپٹا یِوان دِنہٕ، تُہۍ کٔرِو سا خۄداے سٕنٛدِ وَتہِ منٛز اِنفاق. لَن تَنَالُوا الْبِرَّ حَتَّى تُنْفِقُوا مِمَّا تُحِبُّونَ. یہِ چھُ یِوان اَکھ فِکر اَننہٕ. مگر یُس یہِ رَہبَر چھُ، یہِ چھُ اَتھ فِکرِ پَتہٕ نظر تھاوان. مےٚ ترٛٲو یِمَن منٛز، یِم ٲسۍ راتھ علم پَرٲنی، مےٚ ترٛٲو یِمَن منٛز اَکھ فِکِر کہِ اگر نہٕ تُہۍ علم پٔرِو، اگر نہٕ تُہۍ علمَس قدٕر کٔرِو، زٲنۍزیو تُہۍ چھُو نہٕ کِہیٖنۍ. یِمو لوگ علم پَرُن، ترٛٲے نہٕ یَلہٕ، یہِ گوٚو نہٕ رَہبَر کیٚنٛہہ. یہِ چھِ رٲچھ کٔرِتھ یِم کُس علم پَرَن، یِم کَمہِ نیتہٕ پَرَن یہِ علم، اَمیُک آوُٹ کَم کیٛاہ نیرِ، یہِ لَگیٛاہ سٲنِس معاشرَس بَکار کِنہٕ یہِ لَگہِ دُشمَنَس بَکار. یُس یہِ اِنفاق یِم کَرَن، یِم ما کَرَن اَتھ منٛز اِسراف، یِم ما نیرَن وَتہِ نٮ۪بَر، یہِ چھُ یِمَن پٮ۪ٹھ روزان رٲچھ. یِم چھِ دَپان یا رسول تۄہہِ فرمووُ نا اَسہِ اِنفاق، دَپان مےٚ ووٚن مگر ژےٚ چھے ییٖژاہ حیثیت، ژٕ کیٛازِ چھُکھ تیوٗتاہ کَران یوٗتاہ نہٕ ژٕ ہٮ۪کَکھ کٔرِتھ؟ ژےٚ کَتہِ چھُے خۄداے وَنان ژٕ کٕن پَنُن پان تہٕ کَر نا؟ یا رسول اللہ تۄہہِ فرمووُ نا علم حٲصِل کَرُن، أسۍ درٛاے کَرنہِ، کَمہِ خٲطرٕ دوٚپمَے؟ مےٚ دوٚپُے اَمہِ خٲطرٕ کہِ ژٕ پَرزناوَکھ پَنُن پان، نہ یِم کہِ ژٕ کٕنَکھ پَنُن پان. ژےٚ ہٮ۪نَے چٲنِس علمَس ہٮ۪ن مٔلۍ کٔژَن تام پونٛسَن، سُہ لَگاوَن ژے خِلاف، کَرَن تَتھ اِستعمال. رَہبَر چھُ رٲچھ کَران، رَہبَرَس چھُ دۄشوَے کامہِ آسان، تَفَکُر تہِ دِیہِ تہٕ تَتھ پٮ۪ٹھ عمل تہِ کَرناوِ. نَتہٕ کیٛاہ اوس خۄدایَن، أسۍ کیٛازِ چھِ وَنان خۄداے چھُ مُدَبِّرُ الْأُمُور، خۄداے چھُ رٲچھ دَر یَتھ کایناتَس، بَنٲوُن ترٛٲوُن. رسول آیہِ جِنابِ آدَم سٕنٛدِ پٮ۪ٹھٕ جِنابِ خاتَمَس تام آے، ترٛووُکھ، وۄنۍ کَتھ چھُ ضوٚرَتھ؟ اَسہِ کیٛازِ چھِ اِمامَت ضوٚرَتھ؟ اَسہِ کیٛازِ چھُ کانٛہہ اِمام یُس اَتھ پٮ۪ٹھ نظر، اَسہِ کیٛازِ چھِ رَہبَر ضوٚرَتھ یُس اَتھ پٮ۪ٹھ نظر تھایہِ؟ کیٛازِ مُنحرِف گٔژھۍ نہٕ یِم گژھٕنۍ کِہیٖنۍ. یہِ فِکِر یۄس مےٚ یِمَن بَدلٲو، یہِ چھا پۄختہٕ؟ اَتھ پٮ۪ٹھ چھِ نظر تھاوٕنۍ، یہِ گژھِ تِژھٕے روزٕنۍ یُس اورٕ دِنہٕ آے. یُس رسوٗل پَرزناوان چھُ أمِس اِنسانَس، یہِ چھُ أمِس وَنان ژےٚ گژھی تیُتھ ماحول آسُن ییٚتِنَس ژےٚ ضٔروٗریاتہِ زِندگی فراہم آسنَے. امیٖر المومنین علیہ الصلاۃ والسلام فرماوان، میٛٲنۍ حکوٗمت چھِ کوفَس پٮ۪ٹھ، باقیَس پٮ۪ٹھ چھُم نہٕ چَلان، نہ یہِ چھُ وَنان بہٕ، باقیَس پٮ۪ٹھ چھُس نہٕ چَلان، تَتھ پٮ۪ٹھ چھِ حظ غارت کوٚرمُت. ییٖتِس پٮ۪ٹھ میٛٲنۍ حکوٗمت چھِ، یِم چھِ اِنسان یِمَن پٮ۪ٹھ بہٕ حکوٗمت کَران چھُس، یِمَن چھُ بہتریٖن زِندگی مےٚ عطا کٔرمٕژ، اَتھ منٛز چھُنہٕ کٕہٕنۍ ییٚمِس نہٕ کَلَس پٮ۪ٹھ چھَت چھُ، کٕہٕنۍ چھُنہٕ یُس نیٚبرٕ کَنہِ بیابانَس منٛز شۄنٛگہِ، کٕہٕنۍ چھُنہٕ یُس شِکایت کَرِ مےٚ چھُنہٕ آب، تِم چھِ چٮ۪وان فُراتُک گُوارا آب، کٕہٕنۍ چھُنہٕ یُس شِکایت کَرِ مےٚ چھَنہٕ شامَن ژوٚٹ، تِم چھِ کٕنکہٕ ژۄچہِ کھٮ۪وان، ییٚلہِ کہِ تِہُنٛد رَہبَر وُشکہٕ ژوٚٹ کھٮ۪وان چھُ. یوٚتَتھ تام مےٚ تَسَلُط چھُ، یوٚتَتھ تام مےٚ پَنُن چَلان چھُ، بہٕ چھُس تِمَن بہتریٖن زِندگی دِوان، کیٛازِ اِمام البشر چھُس، اِنسانَس چھُس آمُت رہنُمٲیی کَرنہِ بہتریٖن
زندگی ہے. تو یہ دین گژھہ اسہِ بہترین دنیا عطا کرُن. دین تو دینی رہبر گژھہ اسہِ اتھ منز برونٹھ کُن یٲری کرُن، نہ کہ سٲنۍ پٲٹھۍ اسہِ بڈگام کٮ۪ن ہِنٛدۍ پٲٹھۍ اسہِ چھُنہٕ چنہٕ خٲطرٕ ییٚتہِ آمُت. امیر المومنین فرماوان بہٕ چھُس کوف کٮ۪ن دِوان فراتُک میوٗٹھ آب، کیٛازِ مُشکِل چھُ آب ہیٚکہِ فراوان ٲسِتھ مگر مثلاً سمندرس منٛز چھُ کانٛہہ بسان، أمِس کوٗتاہ آب چھُ، أمِس چھُ پرٛٮ۪تھ طرفہٕ آبٕے، دَپہوس اکھ گِلاس چھِ ہیٚکہِ نہٕ چٮ۪تھ. مطلب أسۍ یِم صُبحٲے ایز اےٚ بڈگامیُک درد تۄہہِ وَنان، بڈگامیُک باشنٛد ٲسۍ، اسہِ چھِ ناگ تیٖتیٛاہ، تُہۍ یَپٲرۍ گٔژھِو تَتہِ آسیو تۄہہِ، اگر تُہۍ مثلاً فُٹ کھنٛڈ گٔژھِو بۄن تورٕ کھَسیو تۄہہِ ناگ. مگر أسۍ ییٚلہِ سرٛان کَران چھِ اَسہِ چھِ پَتہٕ پٮ۪وان پٔرفیوٗم مَتھٕنۍ پانَس، سُہ چھُ آسان مُشُک یِوان، یہِ چھُنہٕ تَران فِکرِ أسۍ چھا مثلاً کیٛاہ بَلاے چھِ أسۍ پٮ۪ٹھٕ ترٛاوان. یَتھ چھِ أنٛدۍ پٔکۍ اَصۭل خۄداوَنٛدِ مُتعالن نعمت دِژمٕژ، مگر اَسہِ توٚگ نہٕ تِمَن نعمتَن اِستِفادٕ کَرُن کِہیٖنۍ. نٔتیٖجَن گوٚو أسۍ کٔرۍ خۄدایَن تَتھ بَلایہِ منٛز گِرِفتار، اَسہِ چھُ نالُک آب دِوان، أسۍ چھِ پانہٕ وٕچھان یہِ نالہٕ پٮ۪ٹھ کِتھ کٔنۍ چھُ یہِ آب کھَسان، پَتہٕ چھِ أسۍ مجبوٗر چٮ۪وان سُے. مٲنۍتو تیُتھ آبا یُس اگر یہِ ییٚتٮ۪س چھُ اَسہِ یہِ آرٕ، اگر یہِ رُکہِ دۄن ژۄن دۄہَن دَہَن دۄہَن یہِ آب پَکہِ نہٕ، اَتھ کیٛاہ گژھِ؟ اَتھ گژھِ سُہ لیٚمب، اَتھ سُہ رنٛگ تہِ بَدل، سُے چھُ اَسہِ پَکان. گوٚو أسۍ چھِ سٲری پیٛاران کہِ اِنشاء اللہ اِمام زمان کَرِ ظہوٗر، گۄڈنٮ۪تھ کھَنہِ سُہ اَسہِ ییٚتہِ ناگ، تہٕ پَتہٕ دَپہِ بَڈگامہِ کٮ۪ن رٔٹِو سا یہِ گوٚو تۄہہِ چیٚیِو سُہ آبہِ شیٖریٖن. أسۍ چھِ تٔتھۍ پیٛاران سٲری، حرکت بَنہِ نہٕ اَسہِ کَرٕنۍ. پَتہٕ مہمان نواز چھِ أسۍ، دٔپِو تُہۍ مہمان نواز چھِنہٕ واریاہ مہمان نواز. اَسہِ چھُ خۄدایَن نعمت دِژمٕژ، اَکہِ اَکہِ چھِ اَسہِ یِم نیران. رسول اکرم صلی اللہ علیہ وسلم چھِ فرماوان کہِ یہِ ژٕ جنت ژھانٛڈَکھ گۄڈٕ وٕچھ ژٕ ییٚتہِ دُنیاہَس منٛز زِندگی چھےٚ ٹھیٖک کِنہٕ نہ. ییٚلہِ ژٕ یہِ مۄکُر آب چٮ۪کھ ژٕ گژھکھ کامبلہِ منٛز مُبتلا، ژےٚ گژھنَے دَہہِ قٕسمہِ بٮ۪مارِ، ژٕ کَتہِ وَتھکھ نٮ۪ماز شَپَر، ژےٚ کَتہِ روزی ہٮ۪کَتھ، ژٕ پَرَکھ ہَتھ رَکعت، ژٕ چھُکھ أنٛدرٕ سَڑیومُت، پَتہٕ چھی ژےٚ دَکہٕ اَکھ ضوٚرَتھ واتناونَے مقبَرَس منٛز تہٕ کار ختم. گوٚو بہٕ کیٛاہ وَنہٕ رسول اکرم صلی اللہ علیہ وسلم، بہٕ کیٛاہ وَنہٕ ہُم نہ. بیٚیہِ کَرٕ عرض، پیغمبر چھُ یِوان قومَس غفلت منٛزٕ کَڑنہِ. پیغمبر چھُنہٕ نیران یوٗنیورسٹی بَناونہِ، پیغمبر چھُنہٕ نیران ہَسپَتال بَناونہِ کِہیٖنۍ، پیغمبر چھُ اَتھ قومَس تُلان تھوٚد، مَنٛز تھوٚد ؤتھِو، وٕچھِو تۄہہِ کیٛاہ چھو ضٔروٗرت، کۄٹھٮ۪ن پٮ۪ٹھ ؤتھِو، نیٖرِو ژھٲنٛڈِو، ییٚلہِ تُہۍ ژھٲنٛڈِو تۄہہِ میلیو کِنہٕ نہ. ترٛٲیتو وۄنۍ أسۍ ییٚتی، ییٚتہِ چھِ اَسہِ وۄنۍ بِچٲری بَرادٔری یِم دُکان وُکان چھُو تُہۍ ییٚتہِ وٕچھان، مارکٮ۪ٹ وارکٮ۪ٹ، یِمَن منٛز چھِنہٕ بَڈگامی کینٛہہ، یِمَن منٛز چھِ اَسہِ أنٛدۍ پٔکۍ یِم اَسہِ ہَمساے واریاہ بہتریٖن اَفراد تہٕ بیٚیہِ بافہم اَفراد، بافہم. یِمَن بِچارٮ۪ن اوس کاربار چَلان اَمہِ موٗجوٗب چوٗنٛکہِ یہِ اوس ٹاوُن قصبہٕ، سٮ۪نٹَر ٹاونُک اوس یہِ، تہٕ اَتھ منٛز چھِ کینٛہہ خصوٗصیات آسان، اَتھ منٛز چھِ دَفتَر آسان، اَتھ منٛز چھِ گورمٮ۪نٛٹ آفِشَلٕز چھِ اورٕ یِوان، اَتہِ چھِ مُختلِف قٕسمٕکۍ اِدارٕ بَنان، پَتہٕ چھِ لُکھ بِچٲرۍ تِمَن اِدارَن کُن لَگان، کانٛہہ چھُ آسان سٔرٹِفِکیٹ ضوٚرَتھ، کانٛہہ چھِ کانٛہہ کٲم، یِم چھِ واتان اَتھ علاقَس منٛز، اَتہِ چھِ یِم خٔریٖدٲری کَران، اَمہِ سۭتۍ چھُ فٲیدٕ مِلان کَمَن، تِمَن دُکاندارَن. أسۍ کۭتیٛاہ چھِکھ تہٕ أسۍ بیٚہموکھ ہیٚنہِ. یِمَن چھُ بِلاخرَے وۄنۍ زَن دَپو نَسا بَڈگوم ژھوٚرُے یہِ بَڈگوم قصبہٕ یُس چھُ مین ٹاوُن یُس چھُ یِہوٚے یوت ہَسا گژھِ یِمَن دُکاندارَن خٔریٖدٲری کَرٕنۍ، تہٕ ریٚتۍ پَتہٕ آسہِ نہٕ بِچارٮ۪ن یِمَن شَٹَل کھالنَس والنَس سُمب تہِ کِہیٖنۍ. گوٚو أسۍ تہِ کۭتیٛاہ، أسۍ چھِ ییٚتہِ ییٚلہِ یہِ چھُ مین ٹاوُن، یہِ چھُ اَکھ قصبہٕ، یہِ چھُ سٮ۪نٹَر پویِنٛٹ، ییٚتہِ چھِ یِوان تَمام ضِلٕکۍ لُکھ یِوان چھِ یور، پَتہٕ کٲنٛسہِ کٲم آسہِ ڈی سی آفِسہٕ، کٲنٛسہِ چھِ آسان تحصیٖلَس منٛز، کٲنٛسہِ چھِ آسان کوٹَس منٛز، کٲنٛسہِ چھِ آسان ہَسپَتال بِچارٕ، پَتہٕ چھُ سُہ اَتہِ رۄپیہِ دَہ تہِ خرچاوان، تہٕ وارٕ وارٕ ؤٹِکھ اَسہِ یہِ. بہٕ تھاوو تۄہہِ آسیو پَتہ تہِ اَسہِ چھِ وارٕ وارٕ نِوان یِم چیٖز چھِ اَسہِ نِوان. او کٔمِس چھِ ییٚتہِ؟ أسۍ چھِ آسمانہِ بالا، اَسہِ چھَنہٕ یِمَن چیٖزَن ہِنٛز ضٔروٗرت کِہیٖنۍ. اَسہِ یِن اِنشاء اللہ یِم سٲری اَفسَر پَتہٕ گَرِ دَپان تۄہہِ ما چھِ کٲم کینٛہہ، کانٛہہ سٔرٹِفِکیٹ ما چھِ بَناوٕنۍ، تۄہہِ عزت معاون کَرو أسۍ دَسخت گَرسٕے.
ہسپتال کپٲرۍ تام، تحصیل آفِس کپٲرۍ تام، وۄنۍ ٲسۍ أسۍ یِم عدالتس منٛز کیس لڑان، او یہِ تُلُکھ تہٕ نیوٗکھ کوٚت تام. پتہٕ چھِ نفر ژور گژھان اورٕ یورٕ تہٕ تِمن چھِ اورٕ روب کران، تِم تہِ بیٚہوان گرِ. پتہٕ ییٚلہِ کیٚنٛہہ چیٖز چھِ ییٚلہِ یِم گژھان چھِ تَمہِ ساتہٕ چھِنہٕ یِم اَتھِ یِوان کیٚنٛہہ. ییٚلہِ پَتہٕ یہِ گژھِ پَتہٕ چھُ یِوان یہِ اَتھِ. ییٚلہِ وارٕ وارٕ ییٚتہِ بِرٕ بار گژھِ کَم، أڑۍ دَپان ہے چلو شُکُر خۄدایَس کُن اَتہِ ٲس آسان سَکھ ٹرٛیفِک جیم اوس آسان، شور اوس آسان، وارٕ وارٕ أسۍ کٔرۍ خۄدایَن آزاد، وۄنۍ چھِ أسۍ فضا ییٚتہِ، وۄنۍ چھِ أسۍ وارٕ وارٕ نیرِ اَکھ اَکھ چیٖز ییٚتہِ روزِ ژَلان. پَتہٕ روزان بَڈگامہِ پانَس اَکھ چیٖز بُتھ وٕچھان، ژٕ کوٗتاہ خوٗبصوٗرت خۄدایَن بَنومُت، آز تام وٕچھکھٕے نہٕ ژٕ. یا پَتہٕ چھُنہ یِہوے کار، یِرِ وارَن تَل آربِٹَس پٮ۪ٹھ، پَتہٕ مہ چھِ کانٛہہ کٲمٕے، پَتہٕ چھُ اَکھ أکِس بٕتھِس وٕچھُن، او بہٕ ژٕ اوسَے نہٕ ژےٚ ہمساے سُنٛد گژھٲنی، بہٕ اوسَے نہٕ تحصیٖلَس پٮ۪ٹھ کٲم کَران، سُہ نیوٗ کوٚت تام، وۄنۍ چھَم نہٕ زَنٛگَے توٚتام پَکان، وۄنۍ کیٛاہ چھُکھ کَران، وۄنۍ چھُس گَرِ ڈوٗنۍ پھٕٹراوان، وۄنۍ کیٛاہ کَرٕ. ییٚلہِ قوم بیٚکار گوٚو، بیٚکار گوٚو اَتھ منٛز کیٛاہ اَژِ، اَتھ منٛز اَژِ فساد. یُتھُے یہِ فسادَس منٛز مُبتلا گوٚو، کار گوٚو ختم، یہِ قوم ہیٚکہِ نہٕ ترقی کٔرِتھ کِہیٖنۍ. پَتہٕ پٔرۍتو تُہۍ یِمَن پرٛٮ۪تھ دۄہ صُبحَن دُپہرَس شامَن، ڈاکٹر چھا لیٚکھان 3 times a day، اَکھ کیپشول دیٖزیو صُبحٲے تہِ دُپہرَس، یِمَن پٔرۍتو تُہۍ صُبحَن دُپہرَس شامَن واز، اَکہِ اِمام بار بَجاے تھٲیتوکھ 1000 اِمام بار، ییٚتہِ گژھِ نہٕ کِہیٖنۍ. لَئِن شَکَرْتُم لَأَزِیدَنَّکُم وَلَئِن کَفَرْتُم اِنَّ عَذَابِی لَشَدِیدٌ. یہِ چھُنہٕ گامُک مۄقدَم وَنان، یہِ چھُ خۄدا وَنان، مےٚ دِژے ژےٚ نعمت، کٲم چھِ میٛٲنۍ، ہے ژٕ گژھکھ نہٕ پٮ۪کان مَشرَس پٮ۪ٹھ رَٹُن، خۄدایا مےٚ دیٖزِ ہا بہٕ کَرٕ ہا یہِ کیٛاہ تام، گوٚو مےٚ دِژٕے لَقَد مَنَّ اللّٰهُ عَلَى الْمُؤْمِنِینَ، مےٚ تھوٚو مومِنَن پٮ۪ٹھ مِنت، تِمَن منٛز دِتُم رسوٗل، کٔرہَس نہٕ قدٕر، پٔکۍ نہٕ تٔمۍ سٕنٛدۍ، خوب جہنمَس، مےٚ دِژوٗ تۄہہِ نعمت، دوٚپمو شُکُر کٔرِو، تۄہہِ کوٚروُ نہٕ، اگر کٔرِہو بہٕ ہُرراوہا یہِ، پَگاہ تۄہہِ ڈی سی آفِس تہِ نِنو تہِ تھاوہو بہٕ بیٛاکھ آفِس تہِ تۄہہِ ییٚتہِ، یَتھ تۄہہِ سہوٗلیت یی ہو، بِزنِس بَڑِ ہو، کاروبار گژھِ ہو ٹھیٖک، تُہۍ گژھِ ہو دُنیا اَصٕل، تۄہہِ کوٚروُ نہٕ شُکُر کیٚنٛہہ، خوب اِن عذابی لَشدیٖد، بہٕ کَرو تۄہہِ مُبتلا پانسٕے منٛز، تُہۍ گژھِو پانسٕے. یہِ قوم ییٖژ کَرُن تھوٚد وۄتھِ پان، یعنی اَمہِ پَتہٕ کیٛاہ گژھِ، بہٕ چھُس گَنٛدٕ آب چٮ۪وان، کھوٚو بہٕ وَنو پَنُن مِثال، بہٕ چھُس گَنٛدٕ آب چٮ۪وان، بہٕ چھُس نہٕ اَتھ پٮ۪ٹھ کانٛہہ حرکَتھا کَران، وۄنۍ کُس کَرِ، وۄنۍ کُس یی یور، بہٕ چھُس اعتقاد تھاوان اَتھ چیٖزَس پٮ۪ٹھ کہِ یہِ چھُنہٕ ناگہٲنی چیٖز گژھان کہِ اَکھ قوم وٕچھِ پانَس پٮ۪ٹھ ظُلُم گژھان، اَمِکۍ اِبتِدٲیی ضٔروٗریات گژھن نہٕ پوٗرٕ کِہیٖنۍ، اَمِکۍ حقوٗق گژھن نہٕ پوٗرٕ، پَتہٕ کَرِ سُہ ژھۄپ. میٛانہِ عقلہِ چھُنہٕ یہِ صحیح کیٚنٛہہ کہِ یہِ قوم چھُ شۄنٛگمُت، یہِ چھُ آمُت شۄنٛگناونہٕ، اَتھ پٮ۪ٹھ چھِ کٲم اَکھ گٔمٕژ ؤری وادَن، تِژھ کہِ ییٚلہِ پَگاہ أسۍ یِمَن یہِ اَکہِ اُستخانہٕ کَڑو، اَکہِ لَٹہِ ژَٹووکھ نٔر، بیٚیہِ لَٹہِ ژَٹووکھ زنٛگ، بیٚیہِ لَٹہِ ژَٹووکھ اوٚنٛگجہِ، یِم گژھن نہٕ محسوٗس کَرٕنۍ ییٖتِس کالَس یِہِنٛدِس سَرَس پٮ۪ٹھ أسۍ واتو، پَتہٕ ژَٹووکھ گَردَن، مۄکلاوو دِفاع کَمہِ سۭتۍ کَران، دِفاع کَران یِم نَریو سۭتۍ، زنٛگو سۭتۍ، تِم چھِ گۄڈنٮ۪تھٕے ژَچہِ منٛز، پَتہٕ ییٚلہِ سَرَس پٮ۪ٹھ کَتھ واتہِ تَمہِ ساتہٕ کَرِ نہٕ یہِ اُف. اگر تُہۍ پیغمبر سٕنٛدِس زمانَس منٛز نظر دِیِو، تَتہِ تہِ وٕچھِو تُہۍ یِمَے چیٖز، یِم تَمہِ وقتٕکۍ سرانہٕ رہبر ٲسۍ، تِمو ٲس اَکھ کٲم کٔرمٕژ، تِمو ٲسۍ لُکھ کٔرمٕتۍ عٲدی پانَس کُن، عٲدی پانَس کُن، یہِ سو بہٕ وَنان، تِمو ٲسۍ کٔرمٕتۍ لُکھ پَنٕنۍ عادت ترٛوومُت تِمَن منٛز، پانَس کُن کٔرمٕتۍ، تِتھ کٔنۍ ٲسِکھ کٔرمٕتۍ پانَس کُن کہِ تِم ٲسۍ اگر تِمَن گَنٛدٕ آب دِہَن، تِم ٲسۍ أمِس وَنان کہِ ژٕے وَن یہِ چھا گَنٛدٕ کِنہٕ یہِ چھُ صحیح، سُہ اوسُکھ وَنان نہ الحمدُاللہ یہِ چھُ صحیح، تِم ٲسۍ تُلان تہٕ چٮ۪وان. پَتہٕ آو رسوٗلِ خۄدا صلی اللہ علیہ، تٔمۍ ووٚن تِمَن گوٚو کیٛاہ، آب چھُ موٚکُر،
تھوٚد وٕچھِو کیٛازِ چھُو گٔمٕتۍ یِمن کُن، دٔلیٖل کیٛاہ چھو تۄہہِ؟ یِمن چھُنہٕ فِکرِ تران، یِم چھِنہٕ اَتھ لایق، ترٛاووکھ چھٔکوُ وٕچھِو تھوٚد. تُہۍ وٕچھو پانہٕ، تۄہہِ چھُو نہ تران فِکرِ تُہۍ چھُو گنٛدٕ آب چٮ۪وان، تۄہہِ چھُنہ تران فِکرِ تۄہہِ چھو گنٛدٕ فِکِر یِوان دِنہٕ، تۄہہِ چھُنہ تران فِکرِ تُہۍ چھُو اُلٹہٕ کَجہِ فِکِر بَناوان، ہُہ بَناوان ییٚلہِ فِکرِ تُہۍ تھوٚد وٕچھِو، تھوٚد وٕچھِو، قیام کٔرِو و قیام قوم للہ، خۄداے سٕنٛدِ خٲطرٕ کٔرِو قیام، پَتہٕ وٕچھِو خۄداے کیٛاہ چھُ دروازٕ تۄہہِ کھُلاوان. رسول اکرم صلی اللہ علیہ وآلہ وسلم یہِ کَران، اَکھ قیام آو کَرُن. ییٖتِس کالَس لُکھ پیغمبرَس سۭتۍ سۭتۍ روٗز، ترقی روٗز گژھان. ییٖتِس کالَس پیغمبر وَلو چھِ 10% پَنُن رہبر مون لُکو، مُسلمان روٗدۍ ترقی کَران. ییٖتِس کالَس تِم یورپ تانۍ وٲتۍ، ییٖتِس کالَس تِمو زکات علمُک دیُت، ییٖتِس کالَس تِمو اِنسان ہیٚچھنٲے پَرُن لیٚکھُن کیٛاہ گوٚو، ییٖتِس کالَس تِمو اِنسانَن سبق دیُت تفکُر کیٛاہ گوٚو، تَمَدُن کیٛاہ گٔے، سِولایزیشَن کیٛاہ گوٚو، ترقی کَتھ چھِ وَنان، اِنسٲنی ماحول کَتھ چھُ وَنان. یہِ دیُت مکہٕ کیو، مدیٖنہٕ کیو، عربِستان کیو ریگِستانَس منٛز روزَن والیو اَن پَڑھ لُکَن، پٔرمٕتٮ۪ن لیٚکھمٮ۪ن لُکَن سبق. یہِ چھُ موجزٕ اِسلامُک، یہِ چھُ موجزٕ قۄرانُک، یہِ چھُ موجزٕ سیٖرتِ رسول اکرم صلی اللہ علیہ وآلہ وسلم. بٔڑۍ زٕ تَمدُن، بٔڑۍ زٕ سِولایزیشَن، ایٖران روو، تِم پَرنٲے نَیہِ سَرٕ سبق ہُمو اَن پَڑو، یِم یِمو بیابانہٕ پٮ۪ٹھ وٲتۍ دوٚپکھ تۄہہِ چھُو اوٗنٹَن ہِنٛز مُشُک، تِمو پَرنٲے سبق. اَتھ چھِ وَنان اِسلام. نَیہِ کہِ اِسلام آسہِ، ییٚلہِ نہٕ اِسلام اوس أسۍ ٲسۍ ترقی یافتہٕ، وۄنۍ ییٚلہِ أسۍ اِسلام روٚٹ، وۄنۍ ییٚلہِ أسۍ دیٖندار بَنے، أسۍ گٔے پرٛٮ۪تھ طرفہٕ پَتھ. اَلَل اِسلامِ سَلام، اَتھ اِسلامَس گژھِ خۄدا حٲفظی کَرٕنۍ. یُس نہٕ تۄہہِ اَولی ضروٗریات دِیو خۄدا حٲفظی، یُس دیٖنی رہبر، مثلاً بہٕ چھُسو تۄہہِ وَنان، بہٕ چھُسو دیٖنی رہبر نہٕ کیٚنٛہہ، بہٕ چھُس خٲدِم، بہٕ چھُسو تۄہہِ دیٖن وَنان. اگر تۄہہِ باسہِ نہ یہِ چھُ اَسہِ پَتھ کَران، کِتھ کٔنۍ آو ترٛٲوِو نیر گژھ سا پَتھ ژھانٛڈ پَنُن اِسلام کیٛاہ چھُ، ژٕ نَے ہیوٚک نہٕ آب گِلاس دِتھ، ژٕ کُس اِسلام وَنان گژھِ، مُختٔلِف بٮ۪مارِ تُجِتھ، ژٕ کُس اِسلام وَنان، ژٕ چھُکھ وَنان تُہۍ کٔرِو خۄدایَس پٮ۪ٹھ تَوَکُل، خۄدا بَدلایو تُہُنٛد، سۄے سوٚت تہٕ صاف وَنان قۄرانَس منٛز بہٕ بَدلاوو، ژٕ کٔمِس خۄدایَس پَتہٕ پَتہٕ چھُکھ اَسہِ تھاوان، سۄے صاف شِفاف الفاظَن منٛز وَنان نہ بہٕ ہٮ۪کَتھ نہٕ بَدلٲیِتھ کیٚنٛہہ، گژھ بَدلہٕ پانَے. یہِ چھِ کٲم رسول اکرم صلی اللہ علیہ وسلم. آ اَکھ چیٖز کَرٕ بہٕ ییٚتِنَس عرض ٲخرَس پٮ۪ٹھ، پیغمبر چھِ تُلان شۄنٛگمٕتٮ۪ن، یِم شۄنٛگمٕتۍ آسان، تِمَن چھِ یِوان، اَڑٮ۪ن چھُ شانَن پٮ۪ٹھ اَتھٕ تھاوان، تِمَن چھِ تھوٚد وٕچھِو، اَڑٮ۪ن چھِ کَنَس منٛز وَنان تھوٚد وٕچھِو، اَڑٮ۪ن چھُ کَلَس پٮ۪ٹھ پھَش دِوان تھوٚد وٕچھِو، اَڑٮ۪ن چھِ کِک دِوان تھوٚد وٕچھِو، اَڑٮ۪ن چھُ شَمشیر سۭتۍ لایان تھوٚد وٕچھِو. یُس شۄنٛگمُت آسہِ سُہ چھُ وۄتھان تھوٚد، سُہ چھُ اَصٕل پٲٹھۍ وَنان لبیک یا رسول اللہ، مےٚ ٲس نِنٛدٕر بہٕ کوٚرتھَس بیدار. وۄنۍ ییٚمۍ لوگمُت آسہِ، یعنی سُہ آسہِ نہٕ نِنٛدرِ منٛز آسہِ نہٕ، مگر سُہ آسہِ شۄنٛگنٕچ ایٚکٹِنٛگ کَران، تٔمِس ییٖتَن اَکھ لَچھ 24,000 پیغمبر تُلنہِ سُہ وۄتھی نہٕ. اَتہِ نَس چھُ پیغمبر بے بَس مجبوٗر، سُہ ہیٚکہِ نہٕ کٔرِتھ، چوٗنٛکہِ یہِ چھُ اَکھ لِکھ لاو، یہِ چھُنہٕ یَژھانٕے تھوٚد وۄتھُن. ژٕ اگر أمِس خبر کوٗتاہ قۄران تہِ پَرَکھ، یہِ ہیٚکہِ نہٕ تھوٚد وٕچھِتھ کیٚنٛہہ. ضٔروٗرت چھِ تدبر تہٕ تفکُر کَرُن سیٖرتِ رسول اکرم صلی اللہ علیہ وآلہ وسلم، تہٕ تٔمۍ ییٚمہِ ووٚن تَتھ منٛز، ییٚمۍ ووٚن یہِ چھُ رسول یعنی قۄران، صحیح معنان منٛز دیٖن ہیٚچھُن، پَتہٕ دیٖنَس پٮ۪ٹھ عمل کَرٕنۍ. اگر اَسہِ عمل کٔر، تفکُر کوٚر، فِکِر کٔر، آزادانہٕ سَمٕج، امیٖر المومنیٖن چھُ فرماوان تُہۍ مہٕ وٕچھِو یہِ کُس چھُ وَنان، تُہۍ وٕچھِو کیٛاہ چھُ وَنان، یہِ کیٛاہ چھُ وَنان، یہِ رٔٹِو اَصٕل پٲٹھۍ رٔٹِو، فِکِر کٔرِو، بَدلٲیِو پَنُن پان، تُہۍ بَدلٲیِو، تُہۍ وٕچھِو خۄدا کَرِ نہ یٲرِو سارنٕے، تُہۍ وٕچھِو دۄہَن منٛز بَدلہِ نہ یہِ سورُے، تہٕ یۄس اَسہِ پٔستی چھِ یہِ گژھِ نہٕ ختم سورُے. مگر ییٚمہِ دۄہ أسۍ مجلِس کَرو رسول اکرم صلی اللہ علیہ وآلہ، یہِ مجلِس گژھِ اَسہِ تغیٖر دِنۍ، یہِ مجلِس گژھِ اَسہِ بَدلاوُن. اگر نہٕ بقولہِ شیخ جعفر شُستری رضوان اللہ تعالیٰ علیہ،
کہ اس پیغمبر فرماوان چھو مے کورک ساروی رسولو خود پیغمبرو خود عزیت چو یوتا کورک نا اکم اخلاق سو ساس پیغمبرن یوتا عزیت مے رسالت واتناوان گو شیخ فرماوان آز تیس عزیت کران رسول اکرم کیاز پنن ناو چھو وصل کران پیغمبرس سی کار چھ تم کران یم سیت سر مبارک بون چھ تھاوان رسول اکرم اچھ دعوا اچھ امتی مگر دنیا مز اگر بے حرمتی پیغمبرس گسان چھ سہ کند کردار سیت چھ گسان رسول خدا سنس کردار سیت سہ چھوی نہ تمن نش تمن چھن پائی تم چھ مے ناب کار سند کردار وچھ جج کران رسول اکرم صلی اللہ علیہ وسلم اس اچھ آبرو پیغمبر کس بت تمو پکا بالآخر سی مسلمان یہ زانان یل پگہ محشرس من استاد کران یل اس حال حیران تو پریشان آسو دچھن کھوور آسو چلان خدا کرن درجات علی آب صوبس تمہ سی بوزان پت پرسن تہو نا پیغمبر تھی کیاز پریشان تھی اس پھور نام مبارک رسول اکرم زندگی گزر اس پیغمبر یم سات و پیغمبر ضرورت تک مرحلس من تت سانہ زبان لگت کلف خدا رچن آسو تمن مز یمن نہ یاد پی یمن نہ یاد پی جناب زہرا سلام اللہ علیہ بابس پر عرض کران بابا تو چھو نیران یم دنیا تو چھو ودا کران یا دنیا مے ونیو بابا تب دنیا مز کت لگو محشر کس عالمس من بت نان پیغمبر مقام ان میزانس من پیغمبر مقام ان جنتس من پیغمبر مقام ان فلان جائے فلان جائے فلان جائے جناب زہرا سوال کر بابا اگر نت نس بابا اگر نم تک نس وچو تیل کت پیغمبر اخت مقام پیغمبر اکہ لٹ فرما پور مے باس جنت جہنم کس بٹھس پہ بابا تھی کیا اس جہنم کس بٹھس پہ باس پن امت کن شفاعت کر خدا بہتر زانا اس پرزنا یا رسول خدا اس ونیا پیغمبر یم چھ میان امت خدا بہتر اگر تم سات بت پھیر رسول خدا اس کوکن وچھو اس کمس دامان رٹو اس کمس مان کیا ساری خود غم یس پیغمبر اس اس تم سوس امت ہمیش امتی امتی یا رسول وقت وہ تہ ملاقات اس گسن پروردگار اس جبرائیل مے ون خدا بخشا میانی امت زار زار گری کران رسول خدا جبرائیل مرن پریت کس حق مگر مے چھنا امت پت کن یمن کیا کر یا رسول گری مہ کرو بہ گس بارگاہ خدا بہ وچھ خدا کیا بنہ جبرائیل گسان پروردگارا حبیب چون چھ غمگین یہ چشمو مثل ابر بہار اشتراوان فرماوان چھ خدایس ون ضمانت میانی امت یہ گناہگار امت خدا ون نیر درے جبرائیل گس ون مرن بروٹ اخ وری بخش اگر توب کر جبرائیل خوش خوشحال خدمت رسول اکرم یا رسول غم بار خدائن فرموی
چانہِ اُمتُک پرٛٮ۪تھ اکھ فرد اگر مرنہٕ برونٛٹھ اکھ ؤری توبہٕ کَرِ بہٕ بخشہٕ. پیغمبر زار زار بیٚیہِ وَدان. جبرائیل عرض کران یا رسول وۄنۍ کیاہ دٔلیٖل چھُ وۄنۍ کیازِ چھُو وَدان؟ جبرائیل اگر تٔمِس اکھ ؤری برونٛٹھ توبہٕ قبوٗل گوٚو ؤرۍ یَس اگر تٔمۍ گۄناہ کٔر سُہ گژھِ نہٕ جہنمس جبرائیل بیٚیہِ گژھان خۄدایَس خۄدایا چون حبیٖب چھُ غمگیٖن. پیغمبر سٕنٛدِ خٲطرٕ وجوٗد اقدس رسول اللہ صلی اللہ علیہ وآلہ وسلم سٕنٛدِ خٲطرٕ خۄدا وَنان جبرائیل ژٕ وَن أمۍ سٕے دوٚپُس کَتھ پٮ۪ٹھ گژھکھ رٲضی ژٕ وَن ژٕ کَتھ پٮ۪ٹھ گژھکھ رٲضی خۄدا کَرِ تی. جبرائیل یِوان خدمت رسول اکرم سلام ٲسۍ نَے رسول خۄدا وَن نہ ؤری نہ دۄہ وۄنۍ وَن ژٕے ژےٚ کیٛاہ گژھی. جبرائیل ییٚلہِ میٛانہِ اُمتٕکۍ لُکھ مَرَن ییٚلہِ مَلکٕلۍ موت تِمَن حٲضِر گژھِ تِمَن ما پھورِ لا الہ الا اللہ تِمَن ما پھورِ کلمہ شہادتَن. میٛٲنۍ چھِ خٲہِش یا رسول اللہ تُہۍ فرمٲیِو حُکُم کٔرِو ییٚلہِ میون اُمتی کَلہٕ پَتھر ترٛایہِ ییٚلہِ مَلکٕلۍ موت حٲضِر برونٛٹھ کَنہِ گژھٮ۪س تٔمِس گژھِ بہٕ شاندَس پٮ۪ٹھ آسُن تٔمِس گژھِ علی مُرتضیٰ شاندَس پٮ۪ٹھ آسُن. یا رسول حکمت کیٛاہ چھُ اگر تُہۍ شاندَس پٮ۪ٹھ روٗزِو کیٛاہ گژھٮ۪س؟ أمِس بدبختَس ییٚلہِ مےٚ کُن نظر پیٚیہِ أمِس پھورِ اشہدُ ان لا الہ الا اللہ. ییٚلہِ یہِ کلمہٕ پَرِ یہِ گژھِ آزاد از نارِ جہنم از عذابِ خۄدا. تُہۍ وٕچھِو رسول خۄدا کیٛاہ ژھانڈان أسۍ کۭتیٛاہ غٲفِل أسۍ کۭتیٛاہ دوٗر أمِس شفیٖق رسوٗلَس نِش. یِم عیام چھِ غمٕکۍ اَما پیغمبرَس چھُ اکھ کوے غم اُمتی اُمتی اُمتی. پگاہ کَتہِ ژھانڈکھ یِم اگر یِمن جہنمس منٛز ترٛاوَن بہٕ کِتھ کٔنۍ کَرَکھ یِم خلاص یِم کِتھ کٔنۍ واتن مےٚ نِش جنتس خۄدا کِتھ کٔنۍ روزیکھ رٲز. یِہے فِکر ٲس ذِکر رسول خۄدایَس اَتھ مٔریٖزی ہِنٛدِ حالتَس منٛز دوٚپنَکھ مےٚ نِیِو مسجِد بہٕ گژھٕ مسجِد. درٛاو مِمبرَس کھوٚت رسول اکرم صلی اللہ علیہ وسلم خۄطبہٕ پوٚرُن حمد و ثنا کوٚرُن اَمہِ پَتہٕ پھیوٗر اصحابَن کُن میانیو اصحابو کیُتھ پیغمبر آو اوسُم کیُتھ رسول اوسُم. یِمو کوٚر عرض یا رسول اللہ أسۍ کَمہِ زبانہِ کَرو شُکُر خۄداے سُنٛد کہِ اَسہِ دیُتُن یُتھ شفیٖق پیغمبر خبر دِوان پنٛنہِ مرگٕچ سۭتۍ وَنان کٲنٛسہِ ما حقا مےٚ ما کٲنٛسہِ ظُلُم کوٚرمُت مےٚ ما کٲنٛسہِ سِتم کوٚرمُت اگر کوٚرمُت آسٮ۪م قِصاص کٔرۍوُم ییٚتھۍ دُنیاہَس منٛز کیٛازِ بہٕ چھُس کھۄژان خۄدا رَٹٮ۪م پَگاہ تَتہِ. اللہ اکبر رسول خۄدا رحمتن للعالمین میانیو اصحابو اصحاب وَدان یا رسول اللہ یہِ کیٛاہ چھُو فرماوان؟ اَسہِ اگر اِنسان بَنے چانہِ سۭتۍ بَنے أسۍ اگر کینٛہہ حٲصِل کوٚر چانہِ سۭتۍ کوٚر نہ کُنہِ ساتہٕ ما آسیو مےٚ کُنہِ ساتہٕ روب کوٚرمُت اگر مےٚ تۄہہِ خشم آسہِ کوٚرمُت سُہ آسہِ تُہنٛدِ خٲطرٕ مگر کٲنٛسہِ اگر دِلَس لوٚگمُت آسہِ اَفوٗ کٔرۍزیو اَفوٗ کٔرۍزیو. اَکھا ووٚتھ پَتھ کَنۍ دوٚپُس یا رسول میون حق میون حق. رسول خۄدایَن فرمو ژےٚ کیٛاہ چھُمَے کوٚرمُت صحابی عرض کران میون مول موج لٔگۍ نَے فِدا یا رسول جنگہِ تبوٗک تَتہِ پٮ۪ٹھ اوسُکھ یِوان پنٛنہِ سوارِ پٮ۪ٹھ اوسُکھ ژےٚ اوسُے اَسا اَسا ممشوق اوسُے اَتھَس کٮ۪تھ مےٚ چھَنہٕ خبر ژےٚ اوسیا پنٛنہِ سوارِ لایُن کِنہٕ مےٚ اوسُے لایُن کِنہٕ اَلغٲب گوٚو اَما چانہِ اَسا سۭتۍ آو میٲنِس شِکمَس ضرب. پیغمبر پھیوٗر أمِس کُن
وۄنۍ کیٛاہ چھُے کَرُن؟ عفو کَرہم، بخشہم کِنہٕ قصاص کَرہم؟ صحابی عرض کران، میون مول موج لٔگۍ مےٚ فِدا، بہٕ کَرٕ قصاص. سٲری اصحاب وٕچھ تھوٚد ودان، أمِس وَنان تا ژےٚ کیٛاہ گوے، ژٕ کَرکھا قصاص رسول خۄدایَس ییٚمۍ سُنٛد حق سانٮ۪ن گردنن پٮ۪ٹھ چھُ؟ پیغمبر فرماوان مہ کٔرۍوُس، مہ کٔرۍوُس، بہٕ چھُس نہٕ یَژھان پگاہ گژھٕ خۄدایَس برونٛٹھ کَنہِ اِستاد. دَپیم یا رسول، ییٚمۍ سُنٛد حق چھی چانہِ گردنہِ پٮ۪ٹھ، ییٚمۍ سُنٛد حق چھی چانہِ گردنہِ پٮ۪ٹھ. بِلالَس ووٚنُکھ، بِلال ژٕ گژھ یہِ اَسا اَن، یہِ چھُ میانہِ کورِ فاطمہ زہرا سٕنٛدۍ گرِ. بِلال درٛاو ودا فریاد ژھٹان، آیہِ مُسلمانو ؤنِو مسجِد النبی منٛز وٕچھو رسول خۄدا کِتھ کٔنۍ چھُ اِستاد. دَپان اصحابن پَنٕنٮ۪ن، مےٚ چھُ نیرُن، اگر کٲنٛسہِ ہُنٛد حق مےٚ گردنہِ پٮ۪ٹھ چھُ مےٚ وٲلِو. ودان زار زار ووت خانہ جناب فاطمہ زہرا، دۄکُل باب کوٚرُن فریاد، دوٚپُن یا زہرا نٮ۪بر نیر. زار زار ودان جناب زہرا، ییٚلہِ وٕچھ بِلال ودان، دوٚپنَس بِلال ژےٚ کیٛاہ گوے، ژےٚ بوٗزُتھ نہ بابہٕ چھی اِستاد مِمبرس پٮ۪ٹھ، دَپان چھی مےٚ کٔرِو قصاص. جناب زہرا ژھوٚٹ فریاد، دوٚپُن گوٚو بابہٕ چھُ مرنٕچ خبر دِوان. بِلالن کوٚر عرض، یا زہرا، بابن دوٚپ اسایی بم شو کٔرِو، بس أمِس کیاہ کَرُن؟ جناب بِلالن کوٚر قضیہ بیان، یہِ درٛاو اسا دِتُ رسول خۄدایس اَتھس کیٚتھ، أمۍ ووٚن أمِس صحابِیَس وَل نزدیٖک، یہِ گوٚو اسا، وۄنۍ کر قصاص. دوٚپُس یا رسول یِتھ کٔنۍ نہٕ، تُہۍ ترٲیِو جامہٕ پَنُن یَلہٕ، یہِ شِکمہِ مُبارکس کَرٕ بہٕ زِیارت، کیازِ شاید ییٚمہِ ساتہٕ تُہُنٛد ضرب مےٚ شِکمَس آو، اَتھ پٮ۪ٹھ اوس یہِ اوس بِرحم، یہِ اوس اوریان، بہٕ چھُس یَژھان بہٕ کَرَے قصاص تِتھَے کٔنۍ. رسول اکرمن کھُلٲے بنٛد اَمہِ پیٖراہنٕکۍ، ییٚلہِ أمِس صحابِیَس نظر پیٚیہِ شِکمہِ نازنیٖنَس کُن، زار زار چھُ وَنان، دَپان چھُس یا رسول، میون مول موج لٔگۍ نٔے فِدا، مےٚ دِکھٕ اِجازت، بہٕ تھایہِ بہٕ وُٹھ چٲنِس اَتھ شِکمہِ نازنیٖنَس پٮ۪ٹھ، بہٕ کَرٕ بوسہٕ جِسمہِ اطہرِ رسول خۄدایَس. رسول خۄدا چھُس فرماوان قصاص کَرَکھ نا، ضرب لایَکھ نا، بہٕ ٲسٕس نہ وَللہ رسول خۄدا، تیوٗت پَتھر پیوٚمُت چھُس نہٕ، تیوٗت پَس گوٚمُت چھُس نہٕ، بہٕ کَرٕ رسول خۄدا سٕنٛدِس بدنَس سۭتۍ بے حرمتی، اَما یَژھان چھُس میوٗٹھ کَرُن، اِجازت اگر دِیِو بہٕ گژھٕ اَمہِ مَس سۭتۍ اَزنارِ جہنم آزاد. رسول خۄدا چھُس دُعا کَران، پیغمبر چھُس دُعا کَران، نیران پیغمبر، یہِ مٔریٖضی رسول خۄداے سٕنٛز دۄہ کھۄتہٕ دۄہ زیادٕ گژھان، ؤسیت کَران پیغمبر ٲخری ساتَس منٛز سر کۄچھِ پٮ۪ٹھ، پیغمبر سُنٛد سر کۄچھِ پٮ۪ٹھ امیر المومنینَس، امیر المومنینَس سۭتۍ کلام کَران، امیر المومنینَس ؤسیت کَران، گاہے وَنان علی کَل اَن بۄن کُن، سر اَن بۄن، مےٚ چھِ کیٚنٛہہ کَتھٕ وَننہِ. امیر المومنین زار زار وَدان، گاہے پنٛنہِ ٹاچھِ کورِ فاطمہ زہراہَس وَنان، یا زہرا وَلہٕ نزدیٖک، مےٚ چھی کیٚنٛہہ وَنُن. پیغمبر فرماوان، فریاد دِوان جناب زہرا، پرٛژھَس یا زہرا، ییٚلہِ ژےٚ یہِ خبر جناب رسول خۄدایَن ؤنی، ژےٚ کیٛازِ ووٚدُتھ؟ دوٚپُن أمۍ ووٚن مےٚ، یا زہرا، یہِ چھِ چتمہِ جُدٲیی ہُنٛد وقت، مےٚ چھُ نیرُن مُلاقاتَس پنٛنِس خۄدایَس، ژٕ روزَکھ یَتھ دُنیاہَس منٛز، اَما شاید آسنَس ووٚنمُت زایہِ گژھکھ. یا زہرا احترام واتی، پیغمبر اوس احترام کران سٮ۪ٹھاہ جناب زہراہَس، اَما شاید آسٮ۪س یاد پیوٚمُت یہِ مےٚ پَتہٕ کیاہ یی پیش،
أمس مينس أليس أمس مياني كوري كاي بيش سلام كرنخن بلكي كلام كرنخن پیغمبر زار زار ودان بیاخ بشارت دتن پنن تاچ کور یلی بوز جناب زہران تبسم کرن خوشحال گئی پرسس پادز وفات پیغمبر تو پس یا زہرا یلی دویم خبر ونے خوشحال کیز گئی تو اپنا میون پاپن میان مرن خبر اپنا یا زہرا کمے کال گس کمے وقت گزرے ژٕ کرکھ مےٚ سۭتۍ مُلاقات تَتھ عالمَس منٛز ژٕ آسا گۄڈنِچ اہلِ بیتو منٛز یۄس مےٚ سَمکھِ گویا مےٚ ووٚن بابن ژٕ کَڑکھ نہٕ زیادٕ کال دُنیاہَس منٛز کینٛہہ ژٕ یِکھ مےٚ سَمکھٕے خۄدا بہتر زانان ییٚلہِ خبر رسولِ خۄدایَن دِژمٕژ آسہِ شاید سُہ پہلوٗ ما آسٮ۪س یاد پیوٚمُت دروازس گوٚو دۄکُل باب جناب زہرا درٛایہِ دروازس پٮ۪ٹھ اتہِ وٕچھُن مردہ استاد دوٚپنس بہٕ چھُس غریٖب یتھ شہرس منٛز بہٕ آس رسولِ خۄداے سٕنٛدِس خانس منٛز مےٚ دِیو پناہ أمۍ دوٚپُس پیغمبر چھُ بٮ۪مار گژھ بیٚیِس جایہِ گژھ آیہِ واپس بیٚیہِ گوٚو دۄکُل باب بیٚیہِ وٕچھُن یہِ نفر دوٚپنس مےٚ ووٚنُے نہ رسولِ خۄدا چھُ بٮ۪مار دوٚپنس ژٕ وَن رسولِ خۄدایَس یہِ چھُ مُسافِر آمُت أمِس چھُنہٕ کانٛہہ ییٚتہِ جِنابِ زہرا آیہِ خدمت رسولِ خۄدایَس منٛز کوٗرۍ کُس چھُے بابا یہِ چھُ نفرا اَتِنَس اِستاد اما ییٚلہِ کلام چھُ کران اِنسانَس چھِ وٲنِج ژَلان ییٚلہِ أمۍ سٕنٛدِس بٕتھِس کُن نظر چھِ کران دِل چھُ گِرفتار گژھان یا زہرا ژےٚ پرزٕنو تھنا نہ بابہٕ یہِ چھُ جِناب اِزرایٖل یہِ چھُ ملکٕل موت یہِ چھُ دۄن جُدٲے کَرَن وول یا زہرا دِس اِجازت ترٛاوُن یَلہٕ جِناب اِزرایٖل آو اَسَلامُ علیکا یا رسول اللہ یا رسول خۄدایَن چھِ اَسہِ سلام سوٗزمُت بہٕ چھُنَس معموٗر کوٚرمُت چون روٗحِ مُقدس نِمہٕ عالمِ اخلاقَس کُن دوٚپنَس ٹھٔہر ییٚلہِ جِبرایٖل یی جِبرایٖل آو میٖکایٖل آو سٲری خۄش تہٕ خۄشحال یا رسول جنتَس دِژٕکھ زیٖنت تمام ملٲیکہٕ چھِ صفن منٛز کھڑا دَپان اَسہِ چھُ مُلاقات کَرُن رحمتن للعالمیٖنَس اَسہِ چھُ زِیارت کَرٕنۍ رسولِ خۄدایَس أسۍ وَنوے حال ہیٚرمہِ عالمُک اما بٔنمِس عالمَس منٛز کیٛاہ جِنابِ زہرا لیلہٕ کران جِنابِ زہرا وَدان یہِ چھُ وقت جُدٲیی مےٚ رایہِ بابہٕ بہٕ کوٚت گژھٕ امیٖر المومنیٖن زار زار وَدان امام حسن مُجتبیٰ وَدان سید الشہدا زار زار وَدان پیغمبرن کھُلایہِ أچھ وٕچھِنۍ یِم نوٗرِ دیٖدٕ سیٖنَس پٮ۪ٹھ زار زار وَدان اما جِنابِ پیغمبرن روٚٹ امام حُسین نالہٕ مٔتۍ پَنُن نوٗرِ دیٖد حُسین رٔٹُن نالہٕ مٔتۍ چیٖر دیُتنَس عرق کوٚر پیغمبرن امیٖر المومنیٖنن یُس جُدا کَرُن کُس سید الشہدا پیغمبرن مٕژرایہِ أچھ یا علی حُسین ترٛاوُن حُسین ترٛاوُن امام حُسین وَدان پیغمبر زار زار وَدان خۄدا بہتر زانان شاید رسولِ خۄدایَس ما آسہِ سُہ وقت یاد پیوٚمُت آز چھُ حُسین میٲنِس سیٖنَس پٮ۪ٹھ بِہِتھ میانٮ۪ن دۄن بازوَن منٛز چھُ اما وقتا واتہِ یہِ حُسین سُنٛد بدن آسہِ تاپہٕ تَژِ سیٚکہِ پٮ۪ٹھ یُتھ Sir!
غلام عزرائیلن روح روح قبض کرن امیر المومنین فرماوان سارے اطہر پیغمبر اکرم اس پہ دامنس پہ روحن کور پرواز درام میں بچ پہ پیغمبر سنز ہونڈ وٹن یہ ات پھرون بچس پہ زار زار چھوڑان یلی کور فاطمہ زہران پنن باب وشیت دنیا نیران فصاحت الفاطمہ جناب زہران دت فریاد بابا پتر سسیت دنیا اسمس باب سندس فراقس ودان بابس ڈیکس میٹ دیوان بابس دست مبارکن میٹ دیوان بابس بدن اطہرس میٹ دیوان زار زار ودان کور باب سندس بدنس پہ تمام مسلمان مدینک درائے یم ہم پائی کران جناب زہراس یم دلاس دیوان جناب زہراس یم تھار رٹان جناب زہراس دپان چھس یا زہرا صبر کر اما جناب زہرا بے تبی کران مے رو باب مے کس رود یتیمن ووت سائے و کس رود اما یا زہرا چون باب اوس پنس حجرس مز سر اوسس دامن علی اس پہ زخم ما اوسس زخم ما اوسس ساری ایسی آنگن ساری ایسی دلاس دیوان اما اک سہرا اوس اک بے سر مولا اوس عزادارو بیس اکس جائے تی گو ہی بیس اکس جائے تی دیت کوئر فریاد دبن بابا بکن کرس یتیم Yeah.